ووٚن ڈاکٹر اقبال، دوٚپُن، عقل ہے عیار، سو بیس بدلتی ہے۔ عشق نہ مُلا، نہ زاہد، نہ حکیٖم، بے انتہا۔ جناب عالی، علم کَمہِ سۭتۍ ہیٚچھو أسۍ؟ عقلہِ سۭتۍ۔ ہیٚچھو نہ حظ؟ بے شک۔ اَتھ عشقہٕ کِس مٲدانَس منٛز چھَنہٕ عقل لگان۔ یُتھُے تھوڑا گۄڈٕ اپنایہِ، سُے پَکہِ پَتہٕ ہُکنَتھ۔ سُے پَکہِ پَتہٕ ہُکنَتھ۔ کیٛازِ مےٚ ووٚنُے گۄڈٕنٮ۪تھٕے، یِم چھِ دَپان نٮ۪ماز، مےٚ نٮ۪مازٕے چھُ سورُے۔ بے شک۔ مگر یہِ نٮ۪ماز گوٚژھ سُہ پَرُن، وٕچھ حظ، أسۍ چھِ پَران الحمد شریٖف۔ بے شک۔ تہٕ بَچَس چھُ الحمد شریٖف یاد، اَتھ چھِ پَران أسۍ پَتہٕ صراط الذین انعمت علیہم غیر المغضوب علیہم ولا الضالین، آمین۔ اے رۄبا، مےٚ لاگ تِہِنٛزِ وَتہِ، یِمَن پٮ۪ٹھ انعام کٔرِتھ ژےٚ۔ مُسلمان دَپان، رحیٖم صٲب، دَپان، یَس آسہِ الستٕچ زان، تَس سۭتۍ کُس کَرِ مان؟ دوٚپُن، واللہ سُہ مُسلمان، بلا یَس کَنَن گوٚو۔ أسۍ چھِ خۄدایَس سۭتۍ قرآنِ مجیٖد۔ ڈاڈا صٲبُن نظر ترٛٲوٕم لَہہ مکانَس، شٮ۪ن طرفَن میلہٕ اوس۔ یار زیوٗٹھُم دوٗرِ تابان، گَرِ پنٛنے نوٚن سُہ اوس۔ چھُ عاشق منظوٗر عشقَس سۭتۍ، کٔمۍ فقیٖرَن دیُت، کیٛاہ چھُ تَس یارَس، یُس پیٛارِ دیٖدارَس، وٲصِل بَنہِ یَکبار دیٖدار۔ ناظریٖن محترم، أتھۍ سۭتۍ سۭتۍ ہا لال وَنَے لال، مےٚ چھُ حال چونُے بَس، ژٕے مول ژٕے میون مال، مےٚ چھُ حال چونُے بَس۔ بسم اللہ الرحمن الرحیم، السلام علیکم ناظریٖن محترم، تُہۍ چھِو وٕچھان وایس آف صوفیزم تہٕ بہٕ چھُس تُہنٛدِس خدمتس منٛز یتھ بزمِ ملاقات کِس سلسلس منٛز بیٚیِس أکِس نشستس منٛز تُہۍ سارنٕے دوستن وژھِ وٲنجہِ استقبال کران تہٕ بٹ ساحلِن طرفہٕ تُہۍ سارنٕے دوستن وژھِ وٲنجہِ مایہِ بَرُ سلام، السلام علیکم۔ ناظریٖن، مےٚ چھےٚ وۄمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتہِ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز، پننِس اہل و عیالس منٛز۔ ناظریٖن، تۄہہِ چھےٚ پتہ کہِ بزمِ ملاقات سُہ ملاقات یتھ منٛز أسۍ وادی کٔشیٖرِ منٛز یِم تہِ صوٗفی بُزرگ چھِ یا صوٗفی شٲعر چھِ کینٛہہ، یِمن سۭتۍ روبرو کٔرِتھ یِہنٛدۍ خیالاتن ہُنٛد اظہار یتھ پروگرامس کِس نشستس منٛز کرناوان چھِ وِزِ وِزِ، وقتاً وقتاً۔ تہٕ انشاءاللہ سٲنۍ کوٗشش تہِ چھِ یِہے روزان۔ تہٕ بہرحال وٕنکیٚس یِم اَسہِ شخصیت تُہنٛدِس سکرینس پٮ۪ٹھ نظرِ چھِ گژھان، منظوٗر احمد ڈار صٲب، یِم زن ضلع اننت ناگس سۭتۍ تعلق تھاوان چھِ، تہٕ یِمو چھُ، یِہُنٛد وۄتھُن بِہُن چھُ لۄکچار پٮ۪ٹھٕے کامنیٖن ٲسۍ یِہنٛدِس دربارس منٛز وۄتھُن بِہُن روٗدمُت چھُ۔ تہٕ یِمو چھُ لۄکچار پٮ۪ٹھَے شٲعری سۭتۍ وابستگی روٗدمُت، تہٕ یِمو چھِ کینٛہہ کلام تہِ درٕج بند کٔرمٕتۍ، یِم زَن لیکھمٕتۍ چھِ۔ تہٕ اَمہِ علاوٕ زانو أسۍ آز یِہِنٛدۍ کینٛہہ خیالات تہٕ یِمو کِتھ کٔنۍ لٔگۍ اَتھ سلسلس کُن، شٲعری ہِنٛدِس سلسلس کُن، تہٕ بیٚیہِ تہِ کینٛہہ سوالات یِمن ہُنٛد اظہار کرن یِم۔ تہٕ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ منظوٗر صٲب، تُہُنٛد چھِ أسۍ سٮ۪ٹھاہ شُکُر گُزار کہِ تۄہہِ دیُتوٕ پَنُن قۭمتی وقت، تہٕ اَمہِ علاوٕ وایس آف صوفیزم یَتھ بزمِ ملاقاتَس منٛز چھُ أسۍ تُہُنٛد سٮ۪ٹھاہ خوش آمدید کران۔ تہٕ اَمہِ علاوٕ تۄہہِ نِش یَژھو زانُن کہِ لۄکچار پٮ۪ٹھَے کیٛاہ ابتدٲیی تعلیٖم روٗز تہٕ تُہۍ کِتھ کٔنۍ لٔگوٕ اَتھ صوٗفیانہ ماحولَس؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، اللہم صل علی سیدنا محمد و آل سیدنا محمد و صاحب سیدنا محمد و بارک وسلم علیہ۔ ہزارو درود سلام ٲسِن ٹٲٹھِس نبیَس پٮ۪ٹھ، بیٚیہِ یِہِنٛدٮ۪ن اہلِ بیتَن پٮ۪ٹھ، ییٚمیُک سٲرسٕے دُنیاہَس، 18,000 عالمَن یِہِنٛدِ سۭتۍ گاش آو تہٕ یہِ دیٖنُک، یہِ سوٗزنُک پیوس چھُ سورُے تِہِنٛدے خاندان سۭتۍ تہٕ بیٚیہِ ٹٲٹھِس نبی سٕنٛدِ سۭتۍ پٮ۪ٹھ، یَتھ سٲرسٕے 18,000 عالمَن رہبر چھُ۔ مےٚ جناب اوسُس واریاہ لۄکُٹ، ماجہِ ییٚلہِ بہٕ زامتُے یوت اوسُس، تہٕ مےٚ ٲس دراصل موج گژھان یِمن دوستہِ خۄدایہِ نِش۔ اتھ منٛز اوس زیادٕ پہم سلطان صٲب بدسگٲمِس نِش گژھان، تَمہِ پتہٕ ٲس گژھان محمد سلطان بب کھنہٕ بل، یِتھ کٔنۍ عام تَمہِ ساتہٕ اوس سُہ مشہوٗر ناو بنڈٕ صٲب۔ بے شک۔ تہٕ یِمن جاین ٲس یہِ گژھان۔ بِلکُل۔ بیٚیہِ ٲس گژھان احد صٲب سوپورس نِش، کینٛژن یِمنٕے دوستہِ خۄدایہِ نِش ٲس سۄ گژھان۔ تٔمِس اوس یہِ زیادٕ پہم اَمیُک، تہٕ بہٕ حظ اوسُس واریاہ لۄکُٹ تہٕ مےٚ تہِ ٲسۍ دَپان ژٕ یہِ، مگر بہٕ اوسُس نہٕ مانان کینٛہہ۔ تہٕ بہٕ حظ اوسُس، ییٚلہِ بہٕ شِکمَس منٛزٕے چھُس اوسمُت، بہٕ چھُس 10 رٮ۪تھ پُلَس زامُت۔ 10 رٮ۪تھ پُلَس۔ تِمَن چھُ اوسمُت تَمہِ ساتہٕ پیٖر منظوٗر صٲبہِ کنٮ۪ل وَن۔ بِلکُل۔ منظوٗر صٲبہِ کنٮ۪ل وَن اوس تِمَن پیٖر۔ پَتہٕ ییٚلہِ أمِس ٹایم چھُ گوٚمُت زیادٕ، یہِ ڈاکٹری واکٹری ٲس نہٕ تِمَن دۄہَن، یہِ آپریشن ویپریشن کینٛہہ، یہِ چھِ أمۍ سٕے پیٖرَس نِش گٔمٕژ۔ بِلکُل۔ یہِ پیٖر حظ اوس، یہِ اوس گۄڈٕ پٹھوٲرۍ، پَتہٕ بَنیو نٲیِب تحصیلدار سرینگر ایئرپورٹَس، تٔمی نِشاندِہی کٔرمٕژ، تٔمی منظوٗر صٲبُن یُس یہِ پیٖر اوس۔ أمۍ جناب کٔر کٲم اَکھ، أمۍ ٲس نوکری تہِ یِمَن دۄہَن ژھٕنمٕژ ترٛٲیِتھ، تہٕ یہِ اوس بیٚہوان گۄپھن تہٕ غارَن منٛز۔ بِذٲتی اوس مےٚ أمِس مامَس تہِ یہِ پیٖر، تہٕ یورٕ تہِ اوس ماجہِ سۭتۍ، موج تہِ ٲس مےٚ أمِس نِش تہِ گژھان۔ بِلکُل۔ پَتہٕ دوٚپُن، گوٚوُس یِہوٚے مام یِوان، بیٚیہِ موج، دوٚپنَس، أمِس ماجہِ چھُ یِتھ کٔنۍ تکلیٖف، أمِس گوٚو ٹایم تہِ زیادٕ، نِیٛاے ڈاکٹر، أمِس چھُنہٕ گژھان، أمِس گوٚو ٹایم زیادٕ۔ دوٚپنَس، تُہۍ وٲتِو حظ کۄلگوم آمُن۔ یہِ چھُ اوسمُت اَتی بِہِتھ تَمہِ ساتہٕ۔ تہٕ بہٕ حظ واتہٕ اوٗرۍ۔ بے شک۔ تہٕ فلٲنۍ ڈیٹَس پٮ۪ٹھ وٲتِو، خۄداے کَرِ سہلٕے۔ بے شک۔ پَتہٕ چھِ میٛٲنۍ موج گٔمٕژ، تھٔج کادَن ہُنٛد چھُ اوسمُت ٹایم۔ تہٕ میٛٲنۍ موج چھِ گٔمٕژ أمِس نِش، دوٚپنَس یِتھ کٔنۍ۔ تہٕ دوٚپنَس، "وَلہٕ، خۄداے کَرِ سہلٕے، پَرواے چھُنہٕ کینٛہہ۔" مگر میٛانہِ ماجہِ چھِ ہٲبَتھ ہیوٗ گوٚمُت، یہِ چھِ درٛامٕژ، أمِس چھُنہٕ أمِس پرٛژھمُت کینٛہہ، أمِس ٲس بیٛاکھ، تٔمِس ٲس حٲج باے، سۄ گُزرے عربَے۔ بِلکُل۔ تٔمِس ٲسۍ وَنان ٲروٕنی چھِ ییٚتہِ۔ تہٕ یِتھ کٔنۍ ٲسۍ أسۍ موج موج وَنان، سۄ گُزرے عربَے، یہِ چھِ أمِس سۭتۍ۔ بِلکُل۔ تہٕ أمۍ ووٚن أمِس ماجہِ، دوٚپنَس، "ہے، یہِ کَرِ، تہِ کَرِ، خۄداے کَرِ، یہِ کیٛاہ کَرِ منظوٗر صٲب؟ تہٕ وۄتھ نیرو پانَس۔ یہِ چھُ گۄپھِ منٛزٕے۔" تہٕ یِم درٛاے۔ بِلکُل۔ اَتہِ پٮ۪ٹھ وٲتۍ یِم کۄلگوم، پَکان چھِ ٲسمٕتۍ، یِمَن چھِ بَنیمٕژ ٹرٛک، یِم گاڑِ چھِنہٕ یِتھ کٔنۍ ٲسمٕتۍ، یِم وٲتۍ حضرت سید سمنانی رحمتہ اللہ علیہ سٕنٛدِس دربارَس منٛز، تہٕ یہِ چھِ ٲسمٕژ أتھی وَدان۔ یہِ چھِ وَدنٕے ٲسمٕژ، دَپان، أنٛدرٕ گوٚو، یہِ دروازٕ گوٚو یَلہٕ، اورٕ درٛاو یِہوٚے منظوٗر صٲب۔ دوٚپنَس، "مۄکھٕج ترٛاوہاے، زٕ حِصہٕ کَرٕہاے۔ کَتہِ ژٔجِکھ، کیٛاہ گوٚوُے دِلَس منٛز، یہِ کیٛاہ کَرِ؟ سید سِمنان چھُنہٕ مےٚ نٮ۪بر، بِلکُل۔ نہ چھُس بہٕ أمِس نٮ۪بر، یہِ تہِ چھَنہٕ فرقہ کینٛہہ۔ وۄنۍ گوٚو، وۄنۍ چھُ لحاظ أمِس بٲے سُنٛد، ییٚمِس بہٕ پیٖر چھُس۔" تِمَن أتھی تھوٚونَس کَلَس پٮ۪ٹھ اَتھٕ، دوٚپنَس، "بہٕ تہِ منظوٗرٕے، یہِ تہِ منظوٗرٕے، من منی سودا بَنی، یہِ نہٕ أمِس ناو ڈالکھ۔ بِلکُل۔ 12 وٕہٕرۍ وٕچھکھ ژٕ أمۍ سُنٛد حِساب پانہٕ۔" تہٕ کوٚرمُت چھُ أمۍ رہبرَن مےٚ شِکمہٕ منٛزَے پَنُے ناو۔ اوٚڑ گٲنٛٹہٕ بعد چھَکھ یہِ ژٲنۍمٕژ أتھی ہسپتال کۄلگامہِ۔ تورٕ چھُس بہٕ زامُت اَڑِ گٲنٛٹہٕ بعد، تورٕ چھِ مےٚ آمٕتۍ سۭتۍ ڈاکٹر اَکھ تہٕ مِس اَکھ تہٕ چھُس اوٚنمُت بہٕ گَرٕ پَتہٕ۔ تہٕ بیٚیہِ تعلیٖم ہٕنٛز کَتھ کَرو، تہٕ تَمہِ پَتہٕ کِتھ کٔنۍ لوٚگوٕ تۄہہِ یَتھ صوٗفیانہ بوٗزِو، ماحولَس؟ اَمہِ پَتہٕ حظ چھُس بہٕ، پَتہٕ ییٚلہِ بہٕ سکوٗل، پَتہٕ چھُس بہٕ اَولَس ترٛووہَس، سکوٗل ترٛووہَس، بیٚیہِ ییٚلہِ ماسٹر ییٚلہِ پَرناوان چھِ، بہٕ چھُس حِساب اَکھ وٕچھان، تہِ ہٮ۪کہٕ نہٕ بہٕ وٕنکٮ۪ن تہِ ؤنِتھ کینٛہہ۔ بہٕ چھُس بَچہٕ مَتھان، بہٕ چھُس دَو کَڑان۔ بہٕ چھُس کَڑان شُریو پٮ۪ٹھ دَو۔ ماسٹر چھِ گَرِکٮ۪ن وَنان، "یِم سوٗزِن سکوٗل، کہِ چھِ أسۍ باقیَن بَچَن تہِ کَران ڈِسٹٔرٕب۔" شامنَس چھُس بہٕ آسان گَرِ، بہٕ چھُس تیُتھ حِسابہ یِمو ڈَلو مٔنٛزۍ وٕچھان کینٛہہ تام، بہٕ چھُس نیران اوٗرۍ، مےٚ چھِ اَنان گَرِکۍ رٔٹِتھ۔ یِتھ کٔنۍ چھُس بہٕ ہوشَن منٛز برابر۔ تہٕ وۄنۍ چھِ مےٚ یِم گَرِکۍ ماسٹرَن زَرٕ پَر وَرٕ کَران، "نہ حظ، یہِ پَرِ، اَسہِ چھُ یِہوٚے بَچہٕ اَکٕے لٔڑکہٕ، مےٚ آسہٕ شےٚ بیٚنہِ باقٕے، بوے اوسُس باقٕے۔" دوٚپُس، "اَسہِ چھُ شوق یہِ پَرناونَس، تہٕ اس لیے یِم وارٕ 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 کٔرِوس۔" تہٕ چھُس بہٕ سکوٗل تہِ دۄہَس دِوان، مےٚ چھَنہٕ پَیی بہٕ چھُس سکوٗل۔ بِلکُل۔ فِفتَس تام چھَنہٕ مےٚ پَیی، مگر یَپٲرۍ حظ روٗدُس بہٕ یَتھ دیٖنَس سۭتۍ وابستہٕ، اوٚتام نہٕ کٲنٛسہِ بہٕ فقیٖرَس نِش۔ میٛٲنۍ موج گژھان یِمَن دوستہِ خۄداے، بہٕ نہٕ مانان۔ بِلکُل۔ بہٕ حظ چھُس پانٛژھ وقت نٮ۪ماز پَران، بہٕ چھُس مسجد گژھان۔ یِمنٕے دۄہَن اوس نوٚن درٛامُت ڈاکٹر نثار قاضی صٲب رحمتہ اللہ علیہ، خۄداینَس، بہٕ اوسُس أمۍ سُنٛد جُمعہ دۄہ پَران جُمعہ أتھۍ۔ مےٚ حظ ٲس، اَسہِ اوس ییٚتٮ۪ن بنہِ ساز اَکھ، اَتٮ۪ن اوس دٔریاو، مےٚ ٲس پانَے بَنٲومٕژ سیٖمٮ۪نٛٹ پٮ۪ٹھ، بہٕ اوسُس پاسہِ ٲخرَن أتی نٮ۪ماز پَران۔ بِلکُل۔ تہٕ مےٚ ٲسۍ وَنان یہِ درویشَن نِش، بہٕ چھُس دَپان، ہے نہ، یہِ کَرِ، تہِ کَرِ، خۄداے کَرِ، نٮ۪مازَس پانٛژھ وقت پَرو، درویش کیٛاہ کَرِ؟ بِلکُل۔ بہٕ اوسُس مگر یہِ ٲس گژھان۔ أتھۍ منٛز جنابِ عالی، بہٕ حظ چھُس سِکِستھَس پَران تہٕ أمۍ ووٚن مےٚ، دوٚپُن، وَلہٕ أسۍ اَنو بال تہٕ بیٹ کھَنہٕ بَل۔ ژےٚ دِمَے بیٚیہِ اَنَے بہٕ فُلیٹ۔ بِلکُل۔ بَچہٕ اَمی لالچہِ، بہٕ ووٚتھُس تہٕ گوٚوُس۔ اَمہِ ساتہٕ نہ حظ چھُنہٕ أمِس یُس سُلہٕ بَب، سُلطان صٲب یُتھ بہٕ وابَس، أمِس چھُنہٕ ٹھِکانَے، بہٕ کَران کانٛہہ أکِس جایہِ بِہِتھ، کَنٮ۪ن کُن چھُ یہِ ڈوٚکھ دِتھ، أمِس حظ چھُ پھٮ۪رَن دوٚدمُت، کانٛگڑِ منٛز چھِ أمِس اَتھَس۔ بِلکُل۔ أمۍ یُس یُتھ چھِ أمۍ سٕنٛز شکل حظ، یِژھ تیز چھِ أمۍ سٕنٛز شکل، یِژھ چھِ أمۍ سٕنٛز خوٗنخوار شکل۔ مےٚ ییٚلہِ أمِس کُن نظر پیٚیہِ، مےٚ دِژ کرٛٮ۪کہٕ، بَچہٕ چھُنہ کھوژان۔ اَہَن حظ، بِلکُل۔ مےٚ دِژ کرٛٮ۪کہٕ، مےٚ دوٚپُس، ہے، بہٕ موٗدُس، یہِ مارِ۔ بِلکُل۔ مگر أمۍ ترٛوو اَسُن، أمۍ کوٚر موٗڈ، دوٚپُن، گوٚبریا، بہٕ نہ کَرے کِہیٖنۍ۔ وَلہٕ، وَلہٕ برونٛٹھ۔ تھوڑا گٔے أسۍ برونٛٹھ پَہَن، موجی پٔچ برونٛٹھ، بہٕ پوٚکُس، روٗدُس تھوڑا پَتھٕے۔ دوٚپمَس، موجی، سِگریٹ جورا اَنناو۔ دوٚپنَس، کَتہِ؟ دوٚپنَس، أمۍ سٕے اَتھِ اَنناو۔ أمۍ دِژ مےٚ اَتھِ رۄپَے، اَکھ چھِ یِوان سِگریٹ ترٛےٚ، بیٚیہِ چھِ یِوان ماچِس۔ یُتھ، یہِ چھُ یہِ وقت، اَکھ چھِ یِوان سِگریٹ ترٛےٚ، بیٚیہِ چھِ یِوان ماچِس۔ مگر یہِ اوس نہٕ بیٚمہِ منٛز کَڑان اَتھٕ کینٛہہ۔ دوٚپنَس، یہِ دِیِو مےٚ زٲلِتھ۔ أمۍ دوٚپُس، تَس بٔچِس، بہٕ کَتہِ چھَس زانان یہِ کَتہِ؟ دوٚپنَس، یِہوٚے دِیی زٲلِتھ۔ دوٚپنَس، ہے، یہِ بَچہٕ چھُ، یہِ کَتہِ زانان؟ دوٚپنَس، یہِ چھُ چٮ۪وان، مگر بہٕ اوسُس چٮ۪وان، یہِ اوس خۄدایَس پَتہ، بیٚیہِ اوس مےٚ، بیٚیہِ اوس نہٕ کٲنٛسہِ پَتہ۔ دوٚپنَس، یہِ سِگریٹ چٮ۪وان، یہِ دِیی زٲلِتھ۔ ژھُن نا أمۍ ڈِکلیرٕے، مگر بہٕ اوسُس ژوٗرِ ژوٗرِ چٮ۪وان سِگریٹ۔ بِلکُل۔ مےٚ حظ کٔڑ وۄنۍ ماچِس تہٕ دیُت مےٚ زٲلِتھ، مگر مےٚ ہیوٚت دوٗرِ لَگُن۔ ووٚنُن، وَلہٕ، أمۍ ترٛوو آسُن، وَلہٕ گوٚبریا نزدیٖک۔ بہٕ نا کَرے کینٛہہ، وَلہٕ۔ أمِس دِتۍ مےٚ وارِ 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 یِم ترٛٮ۪نوَے، یِم چھِ یِم میٛانہِ اَتھِ سِگریٹ۔ ماز، یہِ اَسہِ اوٚتام چھُ زِندگی منٛز بَنیومُت، یہِ چھُ اَتہِ وَنان سورُے۔ یہِ وٕنہِ تہِ وَنان، یہِ تہِ چھُ یہِ وَنان۔ کینٛہہ یہِ تہِ اَسہِ گَرَس منٛز بَنیومُت چھُ اوٚتام، یہِ مےٚ پَتہ چھُ، یہِ چھُ وَنان، یہِ وٕنکٮ۪س تہِ وَنان، یہِ تہِ چھُ یہِ وَنان۔ منظوٗر صٲب، تۄہہِ نِش یَژھو زانُن کہِ خاص طور اگر کَتھ کَرو، یُس زَن ابتدا پٮ۪ٹھ، یعنی کہِ وٕنکٮ۪س تام، زیادٕ پَہنَتھ تربیت کٕہٕنٛز، کٔمِس بُزرگہٕ سٕنٛز چھُو تُہۍ؟ تی وَنہٕ بہٕ، أتھی نیرِ یہِ کَتھ نہٕ۔ أتۍ چھِ أسۍ وۄنۍ نیران اَتہِ، أمِس چھِ أسۍ اَمہِ ساتہٕ یہِ ہسا یہِ اَتہِ نیران تہٕ أسۍ چھِ واتان گَرٕ۔ کالچَن چھِ مےٚ موج دَپان، "وٕچھ تا وۄنۍ دوستہِ خۄداے کیٛاہ گوٚو؟" بہٕ چھُس أمِس ماجہِ وَنان، یی وَنہٕ بہٕ تۄہہِ صحیح، مےٚ کِتھ کٔنۍ گٔے تربیت۔ بِلکُل۔ مےٚ دوٚپُس، أمِس چھِ دٲر موٗجوٗد، أمِس چھِ نَو موٗجوٗد، أمِس چھُ مَزٕ زیوٗٹھ یِوان کینٛہہ تہِ۔ کیٛازِ بہٕ چھُس نہ ہُپٲرۍ نٮ۪مازَن، بہٕ چھُس واز بہٕ بوزان، بہٕ چھُس بَڑٮ۪ن دیٖندارَن نِش گژھان جُمعہ پَرنہِ واز بوزان۔ مےٚ دوٚپ، أمِس چھُ مَزٕ زیوٗٹھ، أمِس چھِ نَمہٕ زیٖٹھ، أمِس چھِ دٲر زیٖٹھ یا کینٛہہ تہِ ؤنِتھ۔ کٔمِس چھُس وَنان؟ ماجہِ دوٚپ، افسوٗس، أمِس گوٚو نہٕ اَمہِ سۭتۍ کِہیٖنۍ۔ یہِ چھُس أمِس کالچَس وَنان۔ ییٚلہِ حظ بہٕ شۄنٛگُس، بہٕ اوسُس ہر ہمیشہِ الگ شۄنٛگان کمرَس منٛز۔ بِلکُل، أسۍ ٲسۍ تَمہِ ساتہٕ پرٛون مکان، أسۍ ٲسۍ تٔتھۍ منٛز، تَتہِ تہِ اوسُس بہٕ الگ۔ بہٕ چھُس الگ کمرَس منٛز شۄنٛگِتھ، یہِ ہسا، ہے، مےٚ حظ چھِ یِوان أڑۍ فنا فِلا نفر مۄکھتہٕ یَتھ۔ أڑۍ چھِ مےٚ وَنان سیوٚد حظ نوٗرٲنی پۄشاک لٲگِتھ، دَپان، وَن وۄنۍ کیٛاہ، مےٚ چھِ یِوان نِندٕر پیٚیہِ، یِم چھِ مےٚ کھڑا گژھان سیوٚد، دَپان، أسۍ مارو ژےٚ کَس خلاف ووٚنُتھ؟ یوٚتام بانٛگ پوٚر، مےٚ چھِنہٕ یِم راتَس دِوان نِندٕر۔ یِمو حظ مٲر گاو، یِمو ہیوٚت مےٚ یہِ ماز بَرُن نیُل، دوٚپُن، ژےٚ کَس خلاف ووٚنُتھ نیُلٕے اَمی ماز سۭتۍ پھاڑنہٕ، ژےٚ کِس کَتھ کٔرٕتھ؟ ژٕ کیٛازِ چھُکھ أمِس خلاف وَنان؟ بِلکُل۔ یوٚتام حظ بانٛگ پٔرٕکھ، بانٛگ پٔر، مےٚ ووٚن ماجہِ، أسۍ گژھو بیٚیہِ اوٗرۍ۔ دوٚپُن، کیٛازِ؟ دوٚپُن، ژےٚ کالہٕ تٔمِس سۭتۍ ادلہِ بدل ووٚن، تِم سُہ وَنی تَتہِ تٔمِس کیٛاہ وَنہِ، کیٛاہ وَنہِ، چھَنہٕ چٲنۍ کٲم کینٛہہ، بہٕ گژھٕ۔ أسۍ چھِ اَسہِ تُلان، خلق چھِ آسان شۄنٛگتھٕے، وٕنہِ چھِ آسان نِندرِ وۄتھان، أسۍ دٔریاوَن پٮ۪ٹھ بُتھ چھَلان، عرشِتٕچ دٔلیٖل، عرشِتُک سہلاب چھُ کھوٚتمُت۔ بِلکُل۔ تہٕ پَتہٕ سُہ واپَس ووٚتھمُت۔ أسۍ گٔے یِم کُلۍ وُلۍ چھِ لَبڑَن پھِرمٕتۍ، أسۍ چھِ یَتھ ژھایہِ جایہِ ژھانٛڈان، أسۍ وٲتۍ نِکۍ نِکۍ گاشہِ، اَتہِ چھُنہٕ کِہیٖنۍ۔ وۄنۍ اوس گۄڈٕنِچ کانٛہہ زَنان مۄہنیو دٔریاوَس کُن نِنۍ۔ مےٚ اوس ہے، یہِ ما وٕچھون یہِ سُلبب؟ دوٚپُن، ہے، یِمو کُلیو تٔلۍ وٕچھ، سُہ چھُ منٛزٕ لَبڑٮ۪ن منٛز آسان۔ ہرُد چھُ ٹایم نومبر۔ بِلکُل۔ أمِس حظ وٕچھ مےٚ پوش لٲگِتھ، یِم نَم تُلِتھ، مَس سنبھٲلِتھ، ٹوپہِ ہن دِتھ، سیوٚد با پۄشاک، با شرح وٕچھ مےٚ أمِس پوش۔ دٔریاوَس وٕچھ مےٚ کھۄر، یہِ چھُ مےٚ دوٗری کران آلو، دَپان، یہِ چھُ مےٚ بدرتھ وَنان، دَپان، کَس اوسُکھ وَنان؟ ییٚتہِ ما چھُ وۄنۍ مَس، ییٚتہِ ما چھِ نَم، ییٚتہِ ما چھُ شیطان؟ بِلکُل۔ کُس چھُ مےٚ وَنان؟ بہٕ چھُس أمِس دوٗری وَنان، بہٕ چھُس دَپان، اگر مےٚ ژٕ زٕ مِیَکھ، یوٚتام بہٕ زِندٕ چھُس، ژٕ پیٖر تہٕ بہٕ طٲلب، بہٕ مٔرِتھ۔ مگر وۄنۍ دِ مےٚ نزدیٖک۔ ہو نہٕ أمۍ۔ مےٚ کٔر کٲم، دِژٕس یہِ چاے واے تہٕ کٔرِن روب زٕ ژور، حقیٖقتاً ہیٚژٕن ژٔنٛڈ تہِ لایِنۍ۔ تہٕ درٛاوُس، وٕچھ نہٕ مےٚ۔ 11 بجے روٗد مےٚ بیٚیہِ دِلَس منٛز، مےٚ دوٚپ، یہِ کیٛاہ وٕچھ مےٚ؟ یہِ چھُے بہٕ راز آز وَنان یہِ گٔژھِتھ۔ بِلکُل۔ کیٛازِ وۄنۍ گوٚو واریاہ ٹایم تٔمِس بظٲہِر نقل کٔرمٕتِس۔ بے شک۔ یُس بہٕ ووتُس گَرٕ، اَمہِ پَتہٕ وٲتۍ أسۍ گَرٕ، خلق شۄنٛگتھٕے، أسۍ وٲتۍ گَرٕ تٔمِس چاے دِتھ۔ چاے چیٚیہِ مےٚ 10، 11 بجے، بہٕ چھُس بیٚیہِ وَنان، مادرِ چھُس نہٕ کِہیٖنۍ وَنان، بہٕ چھُس دَپان بیٚیہِ بہٕ گژھٕ ہا، بہٕ وٕچھِ ہا۔ بہٕ گوٚوُس، یہِ وٕچھ مےٚ بیٚیہِ تٔتھۍ۔ یَتھ ہۄتھ منٛز وٕچھا مےٚ تِمَے نَم، تِمَے مَس، بہٕ ووتُس أمِس۔ بیٚیہِ دوٚپ مےٚ أمِس سِگریٹ، دوٚپُن، یوٚتام زِندٕ چھُس، اگر کَتھ کٔرٕتھ، جانوَرا گژھکھ۔ یوٚتام زِندٕ اوس، یہِ کَتھ چھَنہٕ مےٚ ؤنمٕژ۔ بِلکُل۔ کیٛازِ وٕچھ نا مےٚ، اَتٮ۪ن کیٛاہ اوس مےٚ وۄنۍ ژھانٛڈنُے تہٕ کٲنٛسہِ ووٚنُے۔ تَتہِ پٮ۪ٹھ حظ ووت مےٚ تٔمِس سۭتۍ وابستہٕ۔ بِذٲتۍ نہٕ مےٚ شِکمٕچ ہُمۍ سٕنٛز۔ مگر بہٕ حظ اوسُس وٕچھان، بہٕ اوسُس دٔریاوَن پھَٹان، ییٚلہِ بہٕ کینٛہہ حِساب اوسُس وٕچھان، ییٚلہِ شام نیران، مےٚ اوس گَرِکٮ۪ن تہِ اوس شک، یہِ گژھِ کۄلہِ ہا کیٛاہ ہا، گاڑِ تَل گژھِ، بہٕ اوسُس سیوٚدُے گژھان ؤتھِتھ نیران، کۄلہِ کۄل وٕچھِ ہا بہٕ تَرٕ ہا مٔنٛزۍ۔ بِلکُل۔ تہٕ روٚٹُس حظ، بدلوو مےٚ أمۍ یہِ عالمٕے۔ لوگ مےٚ پَتہٕ پَرُن تہِ ٹھیٖک پٲٹھۍ۔ تہٕ باقٕے چیٖز تہِ، پَتہٕ لوٚگُس نوکری تہِ، باقٕے کاربار، گَرِچ کٲم کار چھُس ٹھیٖک کَران، چھُس پَران۔ تہٕ یہِ روٗز مےٚ اَتھ، یا اَتہِ پٮ۪ٹھ روٗد مےٚ أتھۍ دربارَس منٛز گژھان۔ بِلکُل۔ کَتھ منٛز؟ 5 وٕہٕرۍ پَتہٕ بوٗز مےٚ احد صٲب، احد صٲب، 6 وٕہٕرۍ دیُت مےٚ اِجازت، تٔمۍ تہِ گوٚوُس، دیُت مےٚ تٔمۍ تہِ آس۔ منظوٗر صٲبَس چھُ نیٚچوٗ وٕنکٮ۪ن کَنٮ۪ن وَنان کِس، یہِ ہسا ہُتھ منٛز۔ تٔمِس چھُ سُہ آس اوسمُت منظوٗر صٲبُن پَنُن، تٔمِس دیُت نہٕ سُہ زانہِ ہے نہٕ مےٚ، تٔمِس دیُت نہٕ، دوٚپُن، مےٚ چھُ نیٚچوٗ فلٲنۍ جایہِ، تٔمِس دِ آس، سُہ آس تہِ مےٚ نِش۔ بِلکُل۔ احد صٲبَن دیُت مےٚ آس، کوٚر مےٚ، روٗز مےٚ پَتہٕ أتھۍ منٛز۔ پَتہٕ بوٗز مےٚ یہِ دٔسِل بَبٕنۍ لایِن کیٛاہ، یہِ کٔمۍ سُنٛد طٲلب چھُ، تھوڑا روٗدُس بہٕ اَتھ سۭتۍ وابستہٕ، چھُس تَنہٕ پٮ۪ٹھ یِمَن محفلَن منٛز وۄتھان بیٚہان۔ اِوٕن ییٚلہِ واریاہ ٹایم سَپدیو، اَتہِ دوٚپ یِمو، توٚتام ٲسۍ نہٕ اَتہِ کینٛہہ، دوٚپُکھ، وۄنۍ بَناوو کمیٹی، کمیٹی بَناوو زیُٹھ۔ تَتہِ حظ ووٚتھ یِمَن سُلبب، دوٚپُس، ہے، وۄنۍ کُس؟ دوٚپنَس، تٔمی کوٚر مےٚ ناو مَنہٕ پیٖر، نَتہٕ چھُس بہٕ ڈار۔ بِلکُل۔ مےٚ اوس، دوٚپمَس، ییٚتہِ چھُ مَنہٕ پیٖر زیُٹھ، بیٚیہِ نہٕ أمِس بغٲر کانٛہہ ییٚتہِ پَکناوِ۔ یوٚتام سُہ زِندٕ اوس، بٕے اوسُس پَتہٕ بٕتھِ پَکناوان۔ تہٕ جنابِ عالی روٗدُس بہٕ اَتھ سۭتۍ وابستہٕ۔ بِلکُل۔ یہِ چھِ میٛٲنۍ دٔلیٖل اَتھ منٛز، صوٗفیزمَس منٛز یا یِمَن محفلَن منٛز۔ یِہِنٛدۍ راز تہِ چھِ خۄداے یِم تہٕ بہٕ زانہٕ۔ زانُن کہِ ییٚتہِ کہِ زَن بوزنہٕ تہِ پانہٕ درجہِ بند کٔرمٕژ۔ نہ، تھوڑا چھِ مےٚ شٲعری تَتھ مُتعلِق اگر تھوڑا روشنی ترٛاوو، یِم زَن وٕنکیٚس وٕچھان آسان، یِمَن خٲطرٕ کٔرِو تُہۍ کہِ سُہ عالم کِتھ کٔنۍ آو تۄہہِ، تۄہہِ کٔروٕ کینٛہہ شٲعری، کینٛہہ کلام کٔرِو تُہۍ۔ بہٕ اوسُس أمِس نِش گژھان، أمِس نِش ٲسۍ جان بُزرگ یِم، أمِس پَنٕنۍ پیٖر بٲے یِم یِکوَٹَے پیٖر، تِم تہِ ٲسۍ یِوان۔ پَتہٕ بوٗز مےٚ کینٛہہ تام چھِ سِر اَتھ منٛز۔ بِلکُل۔ اَتھ سِرَس تہِ کینٛژھو بوو مےٚ، مگر واریاہ بوو مےٚ، مےٚ آیہِ نہٕ برابردی کِہیٖنۍ۔ بہٕ لوٚگُس أمِس یہِ بَبَس، مگر مےٚ دوٚپ، بہٕ گژھٕ تیٚلہِ چانہِ زبٲنۍ بوزُن سِر کیٛاہ چھُ۔ کیٛازِ سُہ اوس یِتھ کٔنۍ لُکَن ہٕنٛدٮ۪ن جامَن منٛز اوس سُہ فَنٲیی۔ بہٕ چھُس قسم ہاوان، تٔمِس چھُ بیٛاکھ تَتہِ، تٔتھۍ یَتھ گَرَس منٛز سُہ وٕنکٮ۪ن بہٕ ییٚتٮ۪ن تٔمۍ سٕنٛز زیارت چھِ، بیٛاکھ محمد۔ سُہ تہِ بہٕ ٲسۍ تٔمِس سۭتۍ کالچَن سیوٚد کَتھ کَران، ییٚلہِ أسۍ کَم ٲسۍ آسان، سُہ اوس اَسہِ سیوٚد دِوان کَتھِ جواب۔ تہٕ پَتہٕ ؤنۍ مےٚ، أمِس اوس سُہ مٔلِک صٲب اوس، علی محمد ڈار اوس، گُرپورِکۍ یِم ٲسۍ أمِس، تٔمِس طٲلب، أمِس بَبَس ٲسۍ پیٖر بٲے۔ بِلکُل۔ بیٛاکھ چھُ وٕنکٮ۪س زِندَے مَگہٕ مام۔ مےٚ حظ ووٚن یِمو یہِ سِر کیٛاہ چھُ، اَسہِ کیٛاہ چھُ پیٖرَن ووٚنمُت، یی چھُ بَبَس، سُلہٕ بَبَس تہِ ؤنِتھ۔ تہٕ بوٗز مےٚ، وۄنۍ میٛانہِ توٚر تہِ، مےٚ دوٚپ، خبر کیٛاہ چھُ کیٛاہ نہٕ۔ بہٕ لوٚگُس أمِس سُلہٕ بَبَس، مگر ییٚلہِ مےٚ اَتھ سِرَس سۭتۍ لوگ کَرُن، مےٚ اوس، یِمو ووٚن مےٚ، مگر مےٚ آو یُس یِہُنٛد پیٖر چھُ علی محمد کِلکار، مےٚ آو سُے، دوٚپُن، ییٚتٮ۪ن چھُ یہِ چھُ سِر یہِ ٹھیٖک، مگر پھِرنَس منٛز چھُ یہِ گژھان، یہِ پھِر ژٕ یِتھ کٔنۍ۔ بہٕ اوسُس بنٛد گژھان سیوٚد ہر کُنہِ جایہِ، بہٕ گوٚوُس تَمہِ سۭتۍ یَلہٕ۔ تَمہِ پَتہٕ لوگُس بہٕ تَمہِ پَتہٕ تہِ أمِس بَبَس، سُلہٕ بَبَس، مگر مےٚ اوس نہ، مےٚ گوٚژھ چانہِ زبٲنۍ واریاہَس کالَس، بہٕ ییٚتہِ ٲسۍ أسۍ شَب کَران محفِل، بہٕ اوسُس أمِس لَرِ تِمَن جَنٛدَن منٛز شۄنٛگان، ہوٗنۍ ٲسۍ لَرِ شۄنٛگان۔ بہٕ ووٚن أمِس، مےٚ دوٚپُس، ہے نہ، مےٚ گوٚژھ چانہِ زبٲنۍ سِر بوزُن۔ اَکہِ لَٹہِ یہِ ہسا یہِ کوٚر مےٚ أمِس زیادٕ زور تہٕ 2-3 بَجَن تام چھِ أمِس یِمَے کلام ٲسۍ پَران، 3 بَجہِ ترٛٲو مےٚ سایڈَس نیٚنٛدٕر۔ تہٕ جنابِ عالی، أمۍ حظ کٔر کٲم، أمۍ حظ، بہٕ چھُس مان ژٕ ہُشارٕے، أمۍ حظ نیوٗس بہٕ أکِس جایہِ بٔڑِس، ترٛےٚ دٔریاو چھِ اَتٮ۪ن رَلان۔ أمۍ نیوٗس أتھۍ، أتھۍ منٛز وُچھ مےٚ یہِ نایہِ منٛز بَجہِ نایہِ۔ أمۍ حظ ووٚن مےٚ پَتہٕ یہِ سِر، دوٚپُن، زبٲنۍ نہ آسہِ چھُ یہِ سِر وِر یِتھ کٔنۍ اَندِ۔ یہِ حظ چھُ تُلان آبہٕ منٛز آب، یہِ چھُ ترٛاوان بیٚیہِ واپَس۔ دَپان، یہِ گوٚو سِر، توٚریا فِکرِ؟ مےٚ چھُنہٕ تَران۔ دۄیہِ لَٹہِ چھُ وَنان، ترٛیٚیِمہِ لَٹہِ چھُ مےٚ یِتھ کٔنۍ یہِ کَلَس لایان ژٔنٛڈ۔ دوٚپُن، وُنہِ چھُے نہ سَمٕجھ یِوان۔ أمۍ تُل بیٚیہِ آب تہٕ ژٔنٛڈ لٲج۔ مےٚ دوٚپُس، مےٚ حظ آو سَمٕجھ۔ دوٚپُن، یی تھٲیزِ خیال، یی چھُ سِر۔ تہٕ چھُس بہٕ، اَمی پٮ۪ٹھ چھُس پَتہٕ أتھۍ سۭتۍ وابستہٕ روٗدمُت۔ اَمیُک وجہ چھُ یِہوٚے۔ پَتہٕ اوسُس بہٕ أمِس نِش گژھان، پتہٕ حظ ٲسۍ ییٚتہِ واریاہ، مےٚ سُم ٲسۍ یِوان، أمِس نِش ٲسۍ یِوان ٲسۍ ہُمو، یِمو دٔسِل ببنیو طٲلبو بغٲر۔ مےٚ ووٚن تِمن، مےٚ دوٚپ، مےٚ حظ چھُ راتس لگان یہِ کلام برونٛٹھ کَنہِ، لاسٹس چھِم دَپان، دِ چون لیکھُت۔ مگر مےٚ چھُنہٕ یہِ فِکرِ تران کینٛہہ، یِمن کَتہِ بِلکُل یہِ أسۍ بوزان یِتھ کٔنۍ، یِہوٚے کلام چھُ، مگر لاسٹس چھِ مےٚ دَپان، دِ چون، دِ سا ژٕ وۄنۍ لیکھُت پَنُن۔ سُہ کلام۔ مگر مےٚ دوٚپُس، بہٕ نہ حظ چھُس ہٮ۪کان، مگر مےٚ گوٚو مےٚ واریاہ۔ ییٚلہِ مےٚ یہِ ووٚن، مگر اکھ زٕ، زٕ ژور کلام لیٚچھے مےٚ یِمن دۄہن۔ بِلکُل۔ کیٛاہ، مگر بہٕ اوسُس لۄکُٹ، مےٚ اوس نہٕ خانٛدار نہٕ کینٛہہ نہٕ، مےٚ ٲس نہٕ پَے یہِ کیٛاہ چھُ، عرفان کیٛاہ چھُ، صوٗفِزم کیٛاہ، یہِ ٲس نہٕ مےٚ بِلکُل پَتہ کینٛہہ۔ مےٚ حظ تُل تہٕ مےٚ لیکھۍ پَتہٕ زٕ ژور کلام، تَمہِ منٛز چھِنہٕ مےٚ وٕنکیٚن اَتھِ یِوان یہِ لیکھِتھ کینٛہہ، وۄنۍ گوٚو اکھ زٕ چھِ مےٚ تھوڑا تھوڑا کینٛہہ کینٛہہ مِصرٕ یاد۔ بِلکُل۔ تہٕ پَتہٕ ژھٕنے مےٚ پَلوٕے کٔڑِتھ، ییٚلہِ مےٚ سُہ عرفان آو، پَتہٕ گٔے یِہوٚے موج میٛٲنۍ تٔمِس زارٕ پار، دوٚپنَس، اَسہِ چھُ اَکُے نیٚچوٗ، ییٚلہِ مےٚ ژھٕنے پَلو، مےٚ ژھٕنے گَرِ تہِ ترٛٲوِتھٕے، واریاہَس کالَس ژاوُس نہٕ بہٕ گَرَے۔ تہٕ دوٚپنَس، اَسہِ چھُ اَکُے یِمن، تہٕ پَتہٕ گوٚو سُہ بنٛد تہٕ تھوڑا بہٕ روٗدُس أتھۍ سۭتۍ وابستہٕ۔ بِلکُل۔ پَتہٕ کوٚر مےٚ تہِ تٔمِس زارٕ پار، مےٚ دوٚپُس، موج چھِ، بیٚنہِ چھِ، سورُے چھُ یِتھَے کٔنۍ، مےٚ مٔنِتھ، یعنی کہِ تٔمۍ ژھٕنۍ حظ، مےٚ ژاے پَلو وَلو کَجاے مےٚ، بِلکُل۔ درٛایاوُس، مگر پَتہٕ کوٚرُس گَرِکیو تہِ زارٕ پار، مےٚ تہِ کوٚرُس تھوڑا تہٕ روٗدُس بہٕ یِمَن ہوشَن کلام منٛز تھوڑا۔ یَژھو أسۍ بوزٕنۍ یِم تُہۍ پانہٕ۔ مےٚ چھُ سٹاٹَس لیوٚکھمُت، نظر ترٛٲوٕم لَہہ مکانَس شٮ۪ن طرفن میٖلہٕ اوس۔ یار زیوٗٹھُم دوٗرِ تابان، گرِ پننے نوٚن سُہ اوس۔ ماشاء اللہ۔ چھُ عاشق منظوٗر عشقس سۭتۍ، کٔمۍ فقیٖرن دیُتُم ہوش۔ پتہٕ چھُ مےٚ کلام اکھ لیوٚکھمُت، ہا متہِ روز بیدار، دیٖدار لبکھ ہو۔ وزان چھم سوزٕچ تار، دیٖدار لبکھ ہو۔ ہوش یس آسہِ پانس، پرٛژھِ کیٛاہ سُہ غٲر زانس۔ یہِ لال چھِ کتھ دُکانس، اتھ کُس لبے ہو۔ بے شک۔ ییٚمۍ زون سیٖرِ اسرار، بے شک، بے شک تٔسۍ لوٚگ تار۔ ییٚمۍ زون سیٖرِ اسرار، بے شک تٔسۍ لوٚگ تار۔ پیٖر چھُم نبی مۄختار، کُن زٲنِتھ وَنے ہو۔ غم کیٛاہ چھُ تس یارس، یُس پیارِ دیٖدارس، وٲصِل بنہِ یکبار، دیٖدار لبے ہو۔ آبہٕ منٛز کُس چھُ دزان، عاشق تس چھِ دپان، چھُ منظوٗر یار للوان، پروان۔ یِتھَے کٔنۍ ٲسۍ مےٚ کینٛہہ کینٛہہ، بِلکُل۔ یہِ ہسا وۄنۍ چھِنہٕ مےٚ ٲسۍ واریاہ کلام لیکھمٕتۍ، تِم وۄنۍ چھِ مےٚ سۄ کِتابہِ منٛز کَتہِ۔ باقٕے چھُنہٕ، بہٕ تہِ حظ اکثر چھِ یِم اَتھ منٛز وٕنکیٚن سٲری بوزان تہِ، مگر یہِ حظ چھُ تیوٗت صاف، تِکیٛازِ مےٚ چھِ آبٕچ کَتھ اَتھ منٛز کٔرمٕژ۔ یہِ چھُ تیوٗت صاف دٔریاو، یہِ چھُ عام اِنسان سٕنٛز کَتھ چھَنہٕ کینٛہہ۔ بہٕ وَنو کِتھ کٔنۍ۔ اگر حظ یہِ دۄد تھاوو بانَس منٛز، تۄہہِ تارو بہٕ اَمہِ عرفانٕچ یا معرفت یا فخرودٕچ یا صوٗفِزمٕچ کَتھ کٔرِتھ۔ بِلکُل۔ اگر أسۍ دۄد تھاوو بانَس منٛز، یہِ کوتاہ صاف گژھِ آسُن؟ بے شک۔ یِتھ کٔنۍ حظ ظٲہرَس منٛز، یہِ کوتاہ چھٔلِتھ چھُ کہِ یہِ دۄد، پَتہٕ چھِ أسۍ کَران، کَتھ چھِ یوٗز کَران کھٮ۪ن چٮ۪ن خٲطرٕ۔ اہن حظ، بِلکُل۔ یَتھ وۄنۍ منٛز خۄداے سٕنٛز نبی سٕنٛز کَتھ یا سیٖر ترٛاوو یَتھ دِلَس منٛز، سُہ کوتاہ صاف گژھِ آسُن؟ بے شک۔ اگر تَتھ منٛز اَکھ رَژھ گنٛد آسہِ، اَتہِ کِہیٖنۍ حظ نہٕ۔ یہِ چھِ کَتھ۔ بِلکُل۔ اَوَے موٗجوٗب چھُنہٕ، کَتھ چھِ اَمِکۍ سٲری کَران، مگر یعنی بہٕ چھُس نہٕ اَتہِ کِہیٖنۍ، بہٕ چھُس نہٕ لَژھِ پھوٚل اَمہِ دربارُک، یِمَن ؤلِیَن ہُنٛد، یِمَن دوستہِ خۄدایَن ہُنٛد، مگر اَمِچ دٔلیٖل چھِ الگ۔ تِکیٛازِ اکثر چھِ، وٕچھ مےٚ عٲلِم تہِ، یِم چھِ یِمَن مُخالفت کَران۔ یِم چھِ یِمَن دربارَن لگ بگ ییٚتٮ۪ن یہِ صوٗفی چھُ، مگر ہنٛگہٕ تہٕ منٛگہٕ چھِنہٕ تِم تہِ کَران کینٛہہ۔ کینٛہہ نفری چھِ اَتھ منٛز یِم غلط چھِ کَران۔ مثال، بہٕ چھُس کینٛہہ نفری چھِ، یہِ تہِ بوٗز مےٚ کینٛژَن نفرَن، یِم دَپان، ہے، نٮ۪ماز کیٛاہ گٔے؟ نٮ۪مازٕے چھُ سورُے۔ نٮ۪مازٕے چھِ سورُے۔ یُس اصلی صوٗفی آسہِ، سُہ وَنہِ نہٕ نٮ۪ماز کیٛاہ گٔے۔ کیٛازِ نٮ۪ماز چھُ اللہ تعالیٰ سۭتۍ مُلاقات۔ ییٚلہِ صوٗفی آسہِ، تٔمۍ سٕنٛز کٲم چھِ تی۔ بِلکُل۔ تٔمۍ سٕنٛز کٲم چھِ وصلِ دیٖدارٕے کَرُن۔ مگر سُہ ما کَرِ نٮ۪مازِ اِنکار؟ وۄنۍ ہُہ عٲلِم تہِ، ہے، بہٕ چھُس نٮ۪ماز پَران، ہُہ حق چھُنہٕ کِہیٖنۍ، یہِ چھُ صوٗفِزمَس سۭتۍ کَرُن۔ عٲلِم تہِ چھُ نامُکمل۔ کیٛازِ اگر عٲرفَن ہُنٛد تہِ وٕچھو، یِمو کیٛاہ چھُ عٲلمَن، بہٕ وَنَے ژےٚ اَکھ چیٖز، اگر مےٚ تُہۍ موقعہٕ دِیِو، بہٕ وَنہٕ رسول پاک صٲب سُنٛد حدیٖث اَکھ۔ بے شک، بے شک۔ ییٚلہِ رسول پاک صٲب نٔنۍ درٛاے دُنیاہَس منٛز، بے شک۔ ییٚلہِ تِم نٔنۍ درٛاے دُنیاہَس منٛز، تہٕ پَتہٕ آیہِ پہٲڑی لُکھ۔ دوٚپُس، یا رسول اللہ، اَسہِ چھُنہٕ کٕہٕنۍ دیٖن۔ أسۍ چھِ کھٮ۪وان چٮ۪وان تہٕ یِہوٚے زِندگی گُزاران۔ اَسہِ حظ بوٗز وۄنۍ محمد صلی اللہ علیہ وسلم ناوُک حظ، یہِ حظ چھُ دیٖن ہٮ۪تھ آمُت۔ تَتٮ۪ن أسۍ چھِ واریاہ لُکھ، أسۍ آے وۄنۍ زِٹھۍ ژور پانٛژھ نفر یوٚتَن، توٚتَن کھٔسۍتو۔ تہٕ اَسہِ دیٖتو ٹایم۔ کُس ڈیٹ دِیِو؟ یِمو دِتُکھ ڈیٹ، دوٚپُس، نیٖرِو سا فلٲنۍ ڈیٹس پٮ۪ٹھ۔ مگر یہِ ووت أمِس نفرس، دوٚپنس، تُہۍ چھِو جنگلی لُکھ، پہٲڑی لُکھ، ییٚلہِ أسۍ واتو، مےٚ آسن صاحب صٲب سۭتۍ، مےٚ آسن مہمان سۭتۍ، کینٛہہ جنگلی شکارا تھٲیزیو أنِتھ، سُہ کرو أسۍ تناوُل۔ بِلکُل۔ سُہ کرو أسۍ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ تُہۍ أسۍ دیٖن وَنو چھُ کیٛاہ، سُہ کرو أسۍ تناوُل۔ یُس یہِ ٹایم ووت، دوٚپنس، تَمی دۄہ أنۍ زِ۔ ییٚمہِ دۄہ یِمن اَنُن چھُ، یہِ نفرا ییٚمِس أکِس ؤنِتھ چھُ، دوٚپمَس، یہِ درٛاو جنگلس منٛز، دوٚپنس، ژےٚ بَنی گۄڈٕنِکسٕے جنگلس منٛز شِکار۔ کیٛازِ تُہۍ چھِو جنگلی، ژےٚ چھُنہٕ زیادٕ ٹایم لگہِ۔ یہِ توٚر گۄڈٕنِکسٕے جنگلس منٛز شِکار ژھانٛڈُن، اَتہِ چھُنہٕ بَننٕے۔ أمِس پیوٚو وۄنۍ یہِ جنگل کرٛاس کَرُن، یہِ توٚر دوٚیمِس منٛز، کیٛازِ أمۍ دوٚپ، کالچَن یی رسوٗلِ رحمت صلی اللہ علیہ وسلم، مہمان یِن، تٔمۍ چھُم ووٚنمُت تہٕ مےٚ چھُ ضروٗرت۔ یہِ توٚر دوٚیمِس جنگلس منٛز، أمۍ ییٚلہِ قدمٕے یوت توٚر، اَتہِ وٕچھ أمۍ ہٮ۪نٛدوٮ۪نٛد کُل۔ اَتھ وٕچھُن أتھی پھَلان پوش، أتھی بَنان ہٮ۪نٛدوٮ۪نٛد، اَتھ وٕچھُن ٹاس گژھان، ہٮ۪نٛدوٮ۪نٛدَن چھَلہٕ گژھان۔ یہِ چھُ واریاہَس ٹایمَس اَتھ تماشہٕ وٕچھان، دوٚپُن، پروردگارا، یہِ کیٛاہ معجزاتا چھُس بہٕ؟ دوٚپُن، اگر بہٕ وۄنۍ أتھۍ کُن وٕچھِ، مےٚ لَگہِ ٹایم، مےٚ چھُ کٲم بدل، مےٚ چھُ شِکار ژھانٛڈُن۔ پوٚک برونٛٹھ۔ ییٚلہِ یہِ برونٛٹھ چھُ پَکان، اَتہِ وٕچھُن جاناوار کَران کُلٮ۪ن پٮ۪ٹھ بول باش، یِم وٕچھِن یادِ اللہ کَران۔ بے شک۔ خۄداے سٕنٛز زبردست آزٲری کَران یِم جاناوار وَدان کُلٮ۪ن پٮ۪ٹھ۔ یِمن ییٚلہِ یہِ وَدان وَدان بوٚچھِ، پَتہٕ وَسان بۄن، یِم کھٮ۪وان بۄنہٕ کَنہِ موٚکُر۔ دوٚپُن، رۄبا، اگر یِم خۄداے سٕنٛدۍ ییٖتۍ تعریٖف کَران، أمۍ سٕنٛز یِتھ چھِ یِم بولان، رۄبہٕ سٕنٛدۍ تعریٖف کَران، وۄنۍ کیٛازِ موٚکُر کھٮ۪وان؟ تہٕ یِمن تہِ چھُ تماشہٕ ووٚنمُت، دوٚپُن، مےٚ گژھِ ژیر، مےٚ چھِ کٲم بدل۔ پوٚک برونٛٹھ پَہَم، چھُنہ شِکار ژھانڈان، ترٛیش لٔجِس تھوٚک، اَتہِ وٕچھُن جنٛگلَس منٛز تھزرَس پٮ۪ٹھ أکِس جایہِ مَٹھ، آبہٕ مَٹھ قطرٕ ہیوٗ۔ بِلکُل۔ اَتھ وٕچھِن نیٚبرِ آب پھیٚرۍ پَشپان۔ اَتھ وٕچھِن آب پھیٚرۍ پَشپان۔ اَتھ تُلُن ٹھانٛڈ تھوٚد۔ اَتھ تُلُن ٹھانٛڈ تھوٚد۔ دوٚپُن، بہٕ چَمہٕ ہا ترٛیش، یہِ خٲلی۔ نیٚبٕرۍ پَشپان۔ ترٛیٚیہِ لَٹہِ چھُ یہِ گژھان، ٹھانٛڈ تُلان تھوٚد، نیٚبٕرۍ پَشپان آب پھیٚرۍ، أنٛدرٕ خٲلی۔ دوٚپُن، پروردگارا، یہِ کیٛاہ معجزٕ چھُس بہٕ وٕچھان؟ اگر اَتھ نیٚبٕرۍ آب پَشپان چھِ پھیٚرۍ، أنٛدرٕ چھُ یہِ خٲلی، رَکھنہٕ چھُس بنٛد، یہِ کیٛاہ دٔلیٖل چھِ؟ یہِ نیرِوٕ تۄہہِ سارنٕے حدیٖثن، بے شک، بِلکُل۔ باقین چیٖزن اَکَے معنی۔ کیٛازِ چھُ نبی، یہِ چھُ حدیٖث صحیح، نبی پاک صٲب فرماوان، سٹارٹ، بے شک۔ ییٚلہِ دیٖن درٛاو نوٚن۔ أمۍ جناب عالی اَتہِ پٮ۪ٹھ کٔر أمۍ، وۄنۍ تھوٚک، أمۍ ترٛٲو نظرِ، أمۍ وٕچھ أکِس جایہِ مُشک، أمۍ وٕچھ اورٕ ہواہَس سۭتۍ یِوان مُشکٕنۍ لٔہر۔ دوٚپُن، پروردگارا، یہِ کورٕ یِوان؟ أمۍ وٕچھ أکِس جایہِ دوٗر پَہَم بوٚڑ کُل اَکھ، دوٚپُن، یہِ چھُ یِوان اَمی پٮ۪ٹھ۔ یہِ لاریو وۄنۍ گوٚوُتھٕے۔ دوٚپُن، بہٕ تُلہٕ ہا یِمَن کُلہِ منٛز اَکھ رَژھا، کالچَن یِم مہمان، تَتہِ یِہَن مُشکٕنۍ اَدفر، بہٕ تھاوٕ ہا گَرِ۔ بِلکُل۔ تہٕ مہمان یِن مُشُک، یِتھ کٔنۍ أسۍ وٕنکٮ۪ن اِزبنٛد چھِ زالان یا کینٛہہ مُشُک تھاوان، ییٚلہِ کینٛہہ جان محفِل چھِ آسان۔ دوٚپُن، بہٕ تھاوٕ ہا گَرِ۔ اَتھ گوٚو، اَتہِ وٕچھِن 40 گزو پٮ۪ٹھ اَتھ کَنٛڈیو ؤلۍمٕتۍ نال۔ أمۍ ہیوٚک نہٕ اَمیُک توٚبرُک أنِتھ، بِلکُل۔ کینٛہہ۔ آو واپَس، شِکار تہِ بَنیو نہٕ کِہیٖنۍ۔ توتہِ بیٚیہِ گۄڈٕنِکِس جنٛگلَس منٛز شِکار برونٛٹھ کَنہِ۔ اوہو۔ یِمو اوس نہ ووٚنمُت تۄہہِ بَنیو گۄڈٕنِکہِ۔ بِلکُل۔ أمِس ٲسۍ یہِ ہن وٕچھِنۍ، یہِ اوس أمِس، بے شک۔ رۄبَس یا ہاوُن دٔلیٖل کیٛاہ۔ بے شک۔ یہِ گوٚو، وۄنۍ ییٚلہِ رسول پاک صلی اللہ علیہ وسلم وٲتۍ، یِمو کوٚر یہِ شِکار تیار، ییٚلہِ یِمو کلمہٕ پوٚر ساروٕے، دیٖن ووٚننکھ کیٛاہ چھُ، یہِ چھُ کران کوٗشِش، بہٕ وَنہٕ ہا رسول پاک صلی اللہ علیہ وسلم، مےٚ حض وٕچھ یِتھ کٔنۍ، یہِ ییٚمِس سۭتۍ سپدیو۔ نبی پاک صلی اللہ علیہ وسلمن اوس ٲییٖن، تِمن اوس ظٲہِر بٲطِن، تِمو دوٚپ، یہِ برونٛٹھ کُن اَسہِ یِوان اَسہِ، تہِ چھُ وۄنۍ پَتھ کُن تہِ اَسہِ یِوان۔ وۄنۍ یہِ کانٛہہ تِمن اوس نہٕ، خۄدایَس بغٲر چھُنہٕ کٲنٛسہِ، بے شک۔ ؤلِیَن منٛز تہِ چھُ یِوان یہِ اَتھِ۔ بِلکُل۔ اَتہِ چھَنہٕ کَتھَے رسول پاک صلی اللہ علیہ وسلمس۔ تِمو دوٚپ، یہِ مےٚ برونٛٹھ کُن چھُ یِوان اَتھِ، تہِ چھُ مےٚ وۄنۍ پَتھ کُن تہِ۔ تَمیُک مطلب کیٛاہ گوٚو؟ یہِ چھُ عٲلمَس سَمٕجھ۔ گوٚو یہِ اَولہٕ پٮ۪ٹھ بِدعت اوس تٔمِس سورُے یِوان أتھۍ، کَتٮ۪تھ کیٛاہ چھُ۔ وۄنۍ گوٚو یہِ چھُ کٲنٛسہِ سَمٕجھ، یہِ زانہِ سُے یُس تٔمۍ سُنٛد عاشق آسہِ۔ بِلکُل۔ أمۍ کٔر کٲم اَکھ چیٖز تہِ، یہِ ژاو، أمۍ ووٚنُس، دوٚپنَس، تۄہہِ چھُو وَنُن کینٛہہ تام، تُہۍ چھِو یَژھان وَنُن کینٛہہ۔ دوٚپُس، یا رسول، تُہۍ کٔرِوا پَژھ؟ اگر بہٕ وَنہٕ، تُہۍ کٔرِو۔ دوٚپنَس، یُس کلمہٕ پَرِ، سُہ وَنہِ نہٕ اَپُز، بے شک۔ کِہیٖنۍ۔ گۄڈٕنٮ۪تھٕے چھُ مُسلمان سُہ، یُس نہٕ اَپُز وَنی۔ بِلکُل۔ دوٚپنَس، ییٚمۍ کلمہٕ پوٚر، سُہ وَنی نہٕ اَپُز۔ تۄہہِ پوٚروٕ وٕنۍ کلمہٕ، تُہۍ کَتہِ ؤنِو اَپُز؟ بِلکُل۔ ؤنِو کیٛاہ چھُ وَنُن؟ دوٚپُس، یا رسول، یِتھ کٔنۍ حض ووٚنوٕ تۄہہِ شِکارَن، بہٕ حض، سُہ نہ حض بَنیو مےٚ گۄڈٕنیُک جنٛگلہٕ منٛز کینٛہہ، بہٕ توٚرُس دوٚیمِس جنٛگلہٕ۔ تَتہِ حض وٕچھُم یِتھ کٔنۍ ہٮ۪نٛدوٮ۪نٛد کُل، تَتھ وٕچھُم ٹاس نیران، پوش پٮ۪وان، یِمَن وٕچھُم چھَلہٕ گژھان۔ دوٚپنَس، ٲخٕر زمانہٕ آسہِ، جوان گژھن بٕتھِ پھِرۍ مٲلِس ماجہِ، زِٹھٮ۪ن ہُنٛد مانن، دوٚپنَس، وَتَن پٮ۪ٹھ آسن تان وَٹان، تِم ؤٹۍ تہِ تہٕ وَٹان تہِ چھِ۔ بے شک۔ چھِ حض؟ یِمو نبی، دوٚپنَس، سُہ آسہِ ٲخٕر زمان۔ بِلکُل۔ دوٚپنَس، یا رسول، پَتہٕ حض وٕچھِم جانوَر، یِم حض وٕچھِم سٮ۪ٹھاہ خۄداے سُنٛد بولہٕ باش کَران، خۄدایَس زارٕ پار کَران، پَتہٕ وٕچھِم موٚکُر کھٮ۪وان۔ دوٚپُن، یِم آسن اَمہِ وقتٕکۍ عٲلِم، ٲخٕر زمانٕکۍ۔ دوٚپمَس، سٮ۪ٹھاہ آسہِ علم، آسہِ سٮ۪ٹھاہ، مگر ییٚلہِ تِمَن گَرِ نظر ترٛایَکھ، پانَس کُن نظر ترٛایَکھ، دوٚپُن، تِم آسن موٚکُر کھٮ۪وان۔ دوٚپُن، حلال آسہِ نہٕ تِمَن منٛز کِہیٖنۍ، اثر گژھِ نہٕ کٲنٛسہِ۔ ییٚلہِ نہٕ علمَس پانَس اثرٕے گوٚو، پانہٕ پوٚکُے، یاد چھُس، علم چھُس سٮ۪ٹھاہ، اثر کَس گژھِ؟ بِلکُل۔ دوٚپمَس، اثر گژھِ نہٕ تَمیُک کٲنٛسہِ۔ تہٕ یِم ہسا آسن اَمہِ وقتٕکۍ عٲلِم۔ دوٚپمَس، پَتہٕ حض وٕچھُم ہُہ مَٹھ، ترٛیش حض لٔجِم۔ بِلکُل۔ دوٚپنَس، یِم آسن اَمہِ وقتٕکۍ درویش۔ رَکھٕ تہِ آسہِ صحیح درویش، دَم آسن دِوان، ییٚلہِ ٹھانٛڈ تُلو، کَتہِ آسہِ نہٕ کِہیٖنۍ۔ بِلکُل۔ ژٕ وٕچھ، یہِ چھا گژھان؟ یہِ چھُ نبی پاک صلی اللہ علیہ وسلمن تیٚلی ووٚنمُت۔ بے شک۔ دوٚپنَس، پَتہٕ حض وٕچھُم کُل اَکھ، تَمہِ پَتہٕ آسہِ تَتھ وٕچھُم مُشُک یِوان، مےٚ دوٚپ، بہٕ اَنہٕ کینٛہہ۔ دوٚپنَس، آسہِ تَمہِ ساتہٕ تہِ دوستہِ خۄداے کانٛہہ۔ خۄداے سُنٛد ٹوٹھ آسہِ، ییٚمہِ سۭتۍ زوٗن آفتاب آسہِ کھسان۔ بے شک۔ دوٚپُن، مومِن کَرِ ہا تٔمِس سۭتۍ مُلاقات، مُسلمان کَرِ ہا تٔمِس سۭتۍ مُلاقات، دوٚپمَس، تٔمِس تہِ آسہِ گۄناہ گارو نال وولمُت، تِم آسن نہٕ تُکنَتھ دِوان گژھنَے۔ بے شک۔ تور آسہِ نہٕ وَتھٕے پَکنَس۔ یہِ چھا صحیح؟ ژٕ وٕچھ حض، یہِ چھا سَپدان کِنہٕ نہٕ؟ بے شک۔ یہِ چھُ نبی پاک صلی اللہ علیہ وسلمو، بے شک۔ فرمومُت۔ اَوَے موٗجوٗب چھُ میون یہِ، کیٛازِ بہٕ چھُس یِمَن بُزرگَن ہُنٛد، صوفیَن ہُنٛد نوکر۔ یِم چھِ، وۄنۍ گوٚو یِم صوٗفی ٲسۍ، مطلب گوٚو ؤلین ہُنٛد اللہ تعالیٰ یِمو چھُ آسان سورُے ترکِ دُنیا کوٚرمُت۔ ؤلی چھُ بَنان تیٚلہِ، أمۍ آسہِ ترک آسہِ کوٚرمُت۔ چھُ اَسہِ روٗمی صٲب لیکھان اَسہِ أکِس جایہِ، دَپان، ہے، تُہۍ زٲنۍزیون، یہِ چھُ ننہٕ وورُے ؤلی چھُ آسان أکسٕے جنٛدَس منٛز، ییٚمہِ دُنیا آسان، یہِ نہ چھُنہٕ ہنٛگتہٕ منٛگَے یہِ ترٛاوان کینٛہہ۔ أمِس آسان چھِ ہۄتھ عالمَس کُن نظر پیٚمٕژ۔ بوٗزمُتُے ہوت نہٕ کینٛہہ۔ دوٚپُن، یہِ چھُنہٕ بیکل۔ دوٚپُن، نَتہٕ أسۍ مَران ییٚمہِ عالمہٕ خٲطرٕ، ہُمہِ چیٖز ییٚمہِ خٲطرٕ، یہِ کیٛازِ نہٕ تڑپان؟ بِلکُل۔ دوٚپُن، مگر تٔمِس چھُ ہُمَن خۄداے سٕنٛدِس اَتھ ودٲنیت کٮ۪ن یِمَن چیٖزَن کُن نظر آسان، بِلکُل۔ پیٚمٕژ۔ تٔمِس حض چھِ نفرت گژھان ییٚمِچ پانَے آٹومیٹِک۔ میون وَننُک غرض چھُ یہِ، کیٛازِ بہٕ چھُس نہٕ، نہ چھُس پیٖر تہٕ نہ چھُس، مگر اَکھ چیٖز، یِم صحیح ؤلی چھِ، یِم صحیح خۄدا دوست چھِ، کیٛازِ وۄنۍ اگر معجزات وَنَے یِمَن سۭتۍ تہٕ مےٚ کیٛاہ سَپدیو، بے شک۔ تیٚلہِ چھَنہٕ فِکِر، بِلکُل۔ کِہیٖنۍ۔ تِکیٛازِ دَپان، یہِ ہسا یہِ أکِس جایہِ نیام لوٚدُن بار۔ دُنیا تھوونَس کار، پوٚز تہٕ اَپُز چھُ اظہار، مےٚ نا کینٛہہ تہِ خبر چھم۔ ژٕ وٕچھ، ژٕ ترٛاو تہٕ نظر، یُس أسۍ واز پَران، سُہ کَتھ پَتہٕ؟ یُس اَسہِ یہِ وۄنۍ چھُ یَپٲرۍ دَپان بہٕ چھُسو درویش، پَتہٕ کَتھ؟ بے شک۔ گوٚو یہِ چھُ أتھۍ کارَس۔ اگر یہِ آسہِ، یہِ آسہِ نہٕ تیٚلہِ اَتھ کارَس پَتہٕ کِہیٖنۍ۔ تیٚلے واز پَرِ کانٛہہ، اَثر گژھٮ۪س۔ تیٚلے ہُہ، اگر ہُہ درویش آسہِ صحیح، صوٗفی آسہِ صحیح، تٔمۍ آسہِ یہِ ترٛوومُت، ترک آسٮ۪ن کوٚرمُت بیٚیِس تانۍ، تٔمِس گژھِ اَثر۔ تہٕ جناب عالی، بیٚیہِ چھُ قرآنِ مجیٖد۔ وٕچھ حظ، یِم چھِ تورَے بٔنِتھ آسان، اگر پوٚز بوزَکھ، حقیٖقت چھِ۔ قرآن چھُ "وتعز من تشاء وتذل"۔ وۄنۍ کٕمَن ہُنٛد ہدایت دیُتمُت؟ یِمَن یہِ اَتھِ آو۔ کیٛازِ مےٚ چھِ ہۄتھ میٛٲنِس کلامَس منٛز ژےٚ فِکرِ تَری، یہِ دٔلیٖل کیٛاہ چھِ؟ بے شک۔ یہِ چھُ جناب عالی، یہِ چھِ عشقٕچ کَتھ۔ بے شک۔ تِکیٛازِ ییٖژہن تہِ وَنَے بہٕ، مولانا روم لیکھان پَنٕنۍ مثنوی، مثنوی یِم کھولٲیِتھ، ژٕ وٕچھ نٮ۪برٕ کَنہِ نیٚبٕرۍ کیٛاہ شعر لیکھان۔ یِم چھِ عٲلِم واریاہَن، تَمہِ کھۄتہٕ سُہ اوس نٮ۪صٕف دُنیاہَس دِوان فتوا عٲلمَن۔ بِلکُل۔ سُہ لیکھان اَتھ مثنوی نٮ۪برَے گۄڈٕ شعر فارسی پٲٹھۍ، کیٛازِ وۄنۍ فارسی چھُ مےٚ کَمٕے پَہَن، تٔمۍ چھُ لیوٗکھمُت اَتھ شعر، دَپان، اگر ہسا وُمرِ کانٛہہ عبادت کَرِ، دُنیا وٕچھی نہٕ، عبادتٕے یوت کَرِ، اگر نہٕ رہبر آسہِ، یہِ تہِ گژھِ شیطان سٕنٛدِ وَتہِ منٛز ہلاک، ابلیس سٕنٛدِ وَتہِ منٛز گژھِ یہِ تہِ ہلاک۔ تیٚلہِ حظ کٔرے ابلیسن تیٖژ عبادت، ملکوٗتس اوس پرناوان فرشتس، 70,000 ؤری اوس ملکوٗتس اوس ہیٚچھناوان، سُہ کوتاہ اوس؟ بِلکُل۔ پیٖسان کتہِ چھُ؟ ابلیس کتٮ۪ن پیٖسان؟ بِلکُل۔ ملکوٗتس اوس ہیٚچھناوان، فرشتن اوس ہیٚچھناوان، سُہ اوس نا عٲلِم؟ بے شک۔ تیوٗت علمٕے، سوائے نبی اوس نہٕ تیوٗت سُہ علم کٲنٛسے، مگر مٲنی نہٕ کتھ۔ بے شک۔ حقیٖقت مٲنی نہٕ کینٛہہ۔ تَوَے چھُ لیکھان، دَپان، یہِ رہبر بغٲر اگر کانٛہہ خبر کیٛاہ تہِ کَرِ، کوٗتاہ تہِ علم حٲصِل کَرِ، یہِ گژھِ شیطان سٕنٛدِ وَتہِ منٛز ہلاک۔ بِلکُل۔ اس لیے میون غرض چھُ، رہبر گژھِ صحیح آسُن، نہ وٕچھِتھ رہبر۔ بِلکُل۔ کیٛازِ وٕچھِتھ، أمِس گژھن یِم ہوش آسٕنۍ، یہِ گژھِ رہبرس پرٛزناوُن۔ بِلکُل۔ یِم گژھن طٲلبَسٕے ہوش آسٕنۍ، یہِ گژھِ رہبرس منٛز چھِ تِم صفت، تِم چھِ دوٗرِ یِوان اَتھِ۔ بے شک۔ تِم چھِ یِوان دوٗرِ۔ بیٛاکھ چھُ مٲکِر آسان، تٔمۍ سٕنٛدِ حِساب تہِ چھِ دوٗرِ یِوان اَتھِ۔ وۄنۍ گوٚو، اگر ہُمِس پانسٕے آسہِ تیُتھ اثر گوٚمُت، تٔمِس پیٚیہِ رہبر تہِ صحیح۔ بِلکُل۔ اگر نہٕ أمِس تیُتھ اثر آسہِ گوٚمُت، أمِس پیٚیہِ نہٕ رہبر صحیح۔ ناظرین محترم، أتھۍ سۭتۍ سۭتۍ ہا لال وَنَے لال، مےٚ چھُ حال چونُے بس، ژٕے مول ژٕے میون مال، مےٚ چھُ حال چونُے بس۔ چونکہ حضرت تۄہہِ نِش یژھو زانُن کہِ أسۍ چھِ آز وٕچھان، آز سٲنِس سماجس منٛز چھِ کینٛہہ پیٖرلی ہٕنٛدِس ناوس پٮ۪ٹھ واریاہ افراد تہِ موٗجوٗد۔ کینٛہہ چھِ صحیح تہِ، أسۍ وَنو کہِ غلط چھِنہٕ، سٲری چھِنہٕ غلط کِہیٖنۍ تہِ۔ البتہ کینٛہہ تِمو منٛز واریاہ صحیح تہِ نفر، یِم زَن سٲنِس سماجس خٲطرٕ کینٛہہ نَتہٕ کینٛہہ رُت یَژھان چھِ، سانٮ۪ن جوانن خٲطرٕ کینٛہہ نَتہٕ کینٛہہ رُت یَژھان چھِ۔ تہٕ تۄہہِ نِش یَژھو زانُن کہِ اگر کانٛہہ نوجوان چھُ، کانٛہہ عام شخصیت ییٚژھِ کٲنٛسہِ بُزرگَس نِش کینٛہہ نَتہٕ کینٛہہ طلب آسہِ تٔمِس کٲنٛسہِ بُزرگَس نِش، تہٕ تٔمِس بُزرگَس منٛز کٕم صفت وٕچھِ تٔمِس، تٔمِس بُزرگَس منٛز کیٛاہ اندازٕ، کیٛاہ آے گژھِ آسُن وۄتھنَس بیٚہنَس؟ گۄڈٕنیتھٕے اَتھ چھِ ترٛےٚ چیٖز لیکھمٕتۍ مولانا روٗمی۔ اکھ آسہِ کم کتھ کران، بیٚیہِ آسہِ کم شۄنٛگان، بِلکُل۔ بیٚیہِ آسہِ کم کھٮ۪وان۔ گۄڈٕنیتھٕے آسن أمِس یِم ترٛےٚ صفت۔ بِلکُل۔ اگر أمِس پنُن نفس یَلہٕ اوس، یہِ چھُنہٕ رہبر کِہیٖنۍ۔ اگر عٲلمس تہِ پنُن نفس زیادٕ یَلہٕ اوس، نفسس پتہٕ اوس، یہِ تہِ چھُنہٕ عٲلم۔ کِہیٖنۍ۔ بہٕ ہٮ۪کہٕ دۄنوٕنی چیٖزن منٛز دِمہٕ بہٕ فرق کٔڑِتھ۔ اگر یہِ تہِ نفسٲنیتس پتہٕ اوس عٲلم، یہِ تہِ چھُنہٕ عٲلم صحیح کینٛہہ۔ کیٛازِ علم چھُ تیٚلہِ وٕنکیٚن چھِ سٲری بچہِ پڑھا لکھا، یہ خود بھی پڑھ سکتے ہیں۔ یِمن کیٛاہ ضروٗرت چھِ کٲنٛسہِ ہُنٛد واز بوزنہِ گژھُن؟ یہ خود ان کی کتابیں سامنے ہیں، پڑھے لکھے ہیں لوگ۔ سُہ کُس چھُنہٕ وٕنکیٚن یُس نہٕ PG graduate کم چھُ بچہِ، عام بچہِ۔ گوٚو أمِس چھُ گژھُن، أمِس چھِ أمِس رہبر سٕنٛدۍ حرکات سۄکھناتٕے وٕچھِنۍ۔ یہِ آسہِ کم کتھ کران، یہِ آسہِ کم کھٮ۪وان، یہِ آسہِ کم شۄنٛگان۔ پتہٕ یۄس یہِ کتھ ونان آسہِ، تتھ منٛز آسن اثر۔ مطلب گوٚو کیٛاہ ہیوٗ اثر؟ یہِ ییٚلہِ یہِ رہبرس نِش اژِ، أمِس گژھِ سورُے دُنیا مٔشِتھ۔ ییٚلہِ سُہ رہبرس نِش صحیح نِش اژِ، یہِ آلریڈی گژھِ أمِس دِلس منٛز تیٚلہِ یی پتہٕ، یِم آسن أمِس رہبر سٕنٛدۍ اثرات۔ أمِس گژھِ سورُے دُنیا مٔشِتھ۔ بے گرِ درٛایاوُس، مےٚ ہُہ کٲم ٲس، یہِ کٲم ٲس، دُنیہٕچ سارے کامہِ گژھن أمِس مٔشِتھ۔ یہِ لگہِ أتھۍ کُن، رہبر کرِ اکھ کتھ، زٕ کتھ، ژور کتھ، کینٛہہ، یہِ لگہِ أتھۍ کُن، دپہِ، ہے پروردگارا، بہٕ کتہِ اوسُس تہٕ بہٕ کتہِ چھُس، میانٮ۪ن گۄنہن کِتھ کٔنۍ گژھِ عفو؟ أمِس گژھن گۄڈٕنیتھٕے یِمے اثرات پٲدٕ، یہِ گژھِ، یہِ چھُ سٹارٹٕچ أمِس رہبرس نِش اژن اژنٕے۔ سٹارٹس گژھن أمِس پانس یِم اثرات پٲدٕ۔ أمِس روزِ نہٕ دُنیہُک خیال، ژھیٚنن أمِس سٲری أتھی۔ تِکیازِ بوز حظ، دپان ڈاکٹر اقبال، دوٚپُن، عقل ہے عیار، سو بیس بدلتی ہے۔ عشق نہ ملا، نہ زاہد، نہ حکیم، بے انتہا۔ جناب عالی، علم کمہِ سۭتۍ ہیٚچھو أسۍ؟ عقلہِ سۭتۍ۔ ہیٚچھو نہ حظ؟ بے شک۔ اتھ عشقہٕ کِس مٲدانس منٛز چھنہٕ عقل لگان کُنے۔ ییٚلہِ نہٕ عقل لٔج، علم کتہِ لگہِ؟ بے شک۔ بے شک۔ ییٚلہِ نہٕ عقل لٔج، یہِ چھِ نِشٲنی تِم ہاوان۔ نبی پاک صلی اللہ علیہ وسلم ہوو اَمہِ گٔژھِتھ۔ دوٚپُن، عقل چھَنہٕ کُنی لگان۔ ییٚلہِ تِم معراجس کھٔتۍ، تورٕ لٔج عقل؟ بِلکُل۔ تورٕ لٔج عقل؟ کِہیٖنۍ لٔج نہٕ۔ ما لٔج عقل؟ گوٚو، یہِ چھِ عقلہِ گٔژھِتھ کَتھ۔ مُسلمان دَپان، رحیٖم صٲب دَپان، یَس آسہِ الستٕچ زان، تَس سۭتۍ کُس کَرِ مان؟ دوٚپُن، واللہ سُہ مُسلمان، بَلا یَس کَنَن گوٚو۔ أسۍ چھِ خۄدایَس سۭتۍ، چھِ قرآنِ مجیٖد، أسۍ چھِ وعدٕ کٔرِتھ آمٕتۍ۔ أسۍ چھِ، یِہوٚے وعدٕ چھُ اَسہِ پالُن، یُتُے کَرنہِ سوٗزِ اَسہِ خۄداے۔ باقٕے یۄس اَسہِ ییٖژٕ دٔلیٖل ؤلیٖل، یِم چھَنہٕ ضوٚرَتھٕے تیٚلہِ۔ یوٗت پان ژَٹنٕچ چھَنہٕ۔ اگر أسۍ یہِ، یُس وعدٕ أسۍ رۄبَن سوٗز، قالوا بلیٰ لست بربکم، یہِ گوٚو خۄدایَس برونٛٹھ کَنہِ۔ یہِ گوٚو، اَتٮ۪ن اوس نا روح تہٕ خۄداے۔ اَکھ ٲسۍ روح، بیٚیہِ اوس خۄدا۔ تِمَے روح چھِ یَتھ منٛز، یِہوٚے روح چھُ یَتھ دُنیہِکِس زالَس منٛز، یہِ چھُ مۄکلاوُن۔ کیٛازِ بوز حظ، وۄنۍ وَنَے کِتھ کٔنۍ؟ وۄنۍ یہِ ژٕ وَنان چھُ رہبر سٕنٛز کَتھ، اَسہِ چھُ پیٖرَن ووٚنمُت۔ خاص کر یہِ چھِ پیٖر سٕنٛز اَسہِ کَتھ۔ دوٚپُن، ہو یارا، ییٚتہِ چھِ سٲری علم تہِ پَران، نٮ۪ماز تہِ پَران، باقٕے چیٖز تہِ۔ یہِ چھُ، مگر تار لَگُن چھُ کٲنٛسہِ۔ بِلکُل۔ یُس اَمہِ زالہٕ منٛز یَلہٕ گژھِ، سُہ چھُ کٲنٛسہِ۔ اَسہِ دوٚپُس، تیٚلہِ کِتھ کٔنۍ لَگہِ اَسہِ تار؟ اَسہِ چھُ پنٛنِس رہبرَس ووٚنمُت، تیٚلہِ ژٕے ؤنۍ تو یار، أسۍ چھِ آمٕتۍ تَمہِ نِش، تیٚلہِ کِتھ کٔنۍ لَگہِ اَسہِ تار؟ دوٚپُن، بوٗزِو، کِتھ کٔنۍ چھُ تار لَگان۔ بِلکُل۔ دوٚپُن، ییٚلہِ أسۍ مٲلۍ سٕنٛدِس پُشتَس منٛزٕے ٲسۍ، بِلکُل۔ تَتہِ پٮ۪ٹھ گٔے أسۍ ریفر ماجہِ ہٕنٛدِس شِکمَس منٛز۔ بِلکُل۔ دوٚپُن، ییٚلہِ أسۍ ماجہِ ہٕنٛدِس شِکمَس منٛز ٲسۍ، تہٕ دوٚپُن، وۄنۍ چھِ یِم وَنان، کھٮ۪ن چٮ۪ن چھُس واتان نَنہِ کِنۍ وغیرہ شغیرہ، چلو واتان چھُس۔ بِلکُل۔ یِم چھِ ژور شاہ، یِمَن لالَن ہٕنٛز ژٕ کَتھ چھُکھ کَران وۄنۍ، بِلکُل۔ عٲرفو لال یِم ژٕ، یِم چھِ زٕ شاہ چھِ تورٕکۍ، زٕ چھِ یورٕکۍ۔ دوٚپُن، تِتھَے کٔنۍ چھُو تۄہہِ زِندٕ روزُن یَتھ دُنیاہَس منٛز، تِمنٕے شاہَن پٮ۪ٹھ۔ کُنہِ ساتہٕ پیٚیہِ نہٕ رٮ۪تَس غذا تہِ۔ دوٚپُن، یہِ گژھِ نہٕ پَرواے آسُن۔ یِمَن شاہَن منٛز پٮ۪ٹھ تُہۍ ماجہِ ہٕنٛدِس شِکمَس منٛز ٲسِوٕ زِندٕ۔ بِلکُل۔ دوٚپُن، تٔتھۍ پٮ۪ٹھ چھُو تۄہہِ یہِ، یہِ چھُ کَرُن ترک، وٕچھُن ہُتھ کٔنۍ۔ کیٛازِ؟ دوٚپُن، وۄنۍ ؤنِو کِتھ کٔنۍ؟ دوٚپُن، ییٚلہِ بَچہٕ زٮ۪وان، یہِ چھُنہٕ سۄسراے کَران۔ بِلکُل۔ ییٚلہِ ماجہِ، دوٚپُن، تَمہِ ساتہٕ ٲس داے، وٕنکٮ۪ن چھِ نٔر۔ دوٚپُن، ییٚلہِ أمِس دٕنَن وٕنَن دِوان، یہِ ژٔنٛڈا ؤنٛڈا دِوان، أمِس شاہ گژھان، ییٚلہِ چھُ یورُک، اَتھ چھُ یہِ کرٛٮ۪کھ دِوان۔ بِلکُل۔ دوٚپُن، توٚتام چھُ تورٕ کٮ۪نٕے شاہَن پٮ۪ٹھ یہِ آسان۔ بِلکُل۔ تِم ؤنۍتَن مےٚ عٲلِم یا کانٛہہ، یہِ صوٗفی، تٔمِس گژھن پَتہٕ دِنۍ تِم شاہ زٕ کٕم چھِ۔ یِم ژٕ وٕنۍ لالَن دۄن ہٕنٛز چھےٚ کَتھ کَران، بیٚیہِ جایہِ چھُ دَپان شمع صٲب، بَلہٕ یارو نیوٗتھم مےٚ دِلو، دۄن لالَن ہٮ۪متھ قۭمتی۔ اکثر بوزان چھِ یِم وٕنکٮ۪س سٲری۔ بِلکُل۔ مگر یِم لال زٕ اَتھِ یِنۍ چھِنہٕ کِہیٖنۍ۔ وۄنۍ وَنہٕ ہا ژےٚ بہٕ یِم لال زٕ کیٛاہ چھِ، مگر چھُ پَتہٕ جنابِ عٲلی کیٛاہ گژھان۔ وۄنۍ چھِنہٕ تِم اَتٮ۪ن، وۄنۍ شمع صٲبَن کٔر نہٕ ہُمَن شاہَن دۄن ہٕنٛز کَتھ کینٛہہ۔ أمۍ کٔر لال کِتھ پٲٹھۍ، ییٚتٮ۪تھ بَلہٕ یار کَس ووٚن، أمۍ ووٚن پنٛنِس معشوقَس۔ بے شک۔ ہٮ۪کو نہٕ أسۍ ٹوٹھ نبی صلی اللہ علیہ وسلم، کانٛہہ لال چھا دُنیاہَس منٛز یَتھ سُہ مٲلی؟ نہ۔ عٲلمہٕ سٕنٛز سَمجھنٕچ چھَنہٕ یہِ کَتھٕے۔ نہ۔ ییٚلہِ نہٕ صوٗفیزمَس، عرفانَس سۭتۍ، پیٖرَس سۭتۍ وابستہٕ آسہِ، عٲلمَس چھُنہٕ یہِ سَمجھ۔ دُنیاہُک کانٛہہ تہِ لال ہٮ۪مو، اَنہون، یہِ یا مٔلۍ، کانٛہہ تہِ قۭمَتھ، یہِ یا معشوق اَتھ مٔلۍ۔ مگر یہِ عاشق یا عٲرِف چھُ دَپان، بہٕ ہٮ۪مَن دۄن لال، مےٚ نِش چھِ تِم زٕ لال، یِمَن بہٕ یہِ مٔلۍ ہٮ۪مَن۔ اَکھ گٔیاو پَنُن بَناو، بے شک۔ بیٛاکھ گوٚو بہٕ ہٮ۪مَن مٔلۍ۔ أمِس چھُ یہِ طاقت، أمِس نِش چھِ یِم زٕ لال۔ وۄنۍ وَنَے بہٕ لال کیٛاہ چھِ یِم۔ لال چھُ لولہٕ منٛز درٛاو عشق۔ اَتھ پٮ۪ٹھ بوزناوَتھ تھوڑا پَتہٕ۔ بِلکُل۔ کیٛازِ سُہ وَنہِ پرٛژھی بیٛاکھ ہے، أمِس ٲس نہٕ، أمۍ ما ووٚن غلط۔ بِلکُل۔ لولہٕ منٛز درٛاو عشق۔ لولہٕ سۭتۍ چھُ گژھان اِنسان کٲنٛسہِ رہبرَس۔ یا کُنہِ تہِ جایہِ أمِس سۭتۍ آسہِ۔ لولہٕ منٛز درٛاو عشق۔ یہِ چھِ یِمَے لال، یہِ چھُ لول تہٕ عشق۔ بے شک۔ لولَس یی مٔلۍ۔ ییٚلہِ تیوٗت عشقِ رسوٗل آسہِ، لول آسہِ، یہِ یِیَس اورَے۔ أمِس چھُنہٕ یورٕ گژھُن، یہِ یِیَس اورَے، عشقہٕ سۭتۍ یی اورَے۔ عشقہٕ سۭتی اورَے۔ اورَے۔ ییٚلہِ أمِس لول تہٕ عشق آسہِ، یِم چھِ یِمَے زٕ لال۔ یِمنٕے شمع صٲبَن دوٚپ، أتھۍ لولَس تہٕ عشقَس ہیوٚت مےٚ پَنُن معشوق مٔلۍ۔ ییٚلہِ اوس، أسۍ آسہِ دعویٰ دِوان، نہ چھُ لولٕے، نہ چھُ عشقٕے۔ اگر اَتھ چھِ گۄڈٕ یِم زٕ چیٖز گژھن پٲدٕ گژھٕنۍ۔ پیٖرَس نِش چھِ اَوَے گژھان، پیٖرَس تہِ گژھِ یہِ طاقت آسُن، أمِس گژھِ یہِ پٲدٕ کَرُن، یہِ عشق تہٕ لول۔ بے شک۔ کیٛازِ مےٚ ووٚن نا، أمِس گژھِ ہُم دُنیہٕکۍ یِم سٲری خیالات کھٮ۪نۍ، أمِس گژھِ، یہِ چھُ پانَے لَگان پَتہٕ اَصٕل وۄنۍ۔ یہِ چھُ سُہ زانُن، منظوٗر صٲب، تۄہہِ چھو کینٛہہ شٲعری تہِ قلم بند کٔرمٕژ۔ اگر کَتھ کَرو، چوٗنٛکہِ سٲری شٲعر یِمَن زَن أکِس کھۄتہٕ اَکھ یۄس زَن شٲعری منٛز سٮ۪ٹھاہ اَصٕل معیارَس منٛز، بہتریٖن معیارَس منٛز شٲعری کٔرمٕژ، چوٗنٛکہِ بہتر سُے آسان زانان یُس زَن یہِ شعر لیکھان آسہِ۔ تٔمِس یہِ شعر لیکھنہٕ وِزِ کیٛاہ حال چھُ گُدران، کیٛاہ حال چھُ سَپدان آسان۔ تۄہہِ نِش یَژھو زانُن، تُہُنٛد من پسنٛد شٲعر کُس چھُ؟ میون من پسنٛد شٲعر زیادٕ پَہَم نعمہٕ صٲب۔ نعمہٕ صٲب۔ نعمہٕ صٲب۔ اَتھ کیٛاہ وجہ چھُ؟ اَتھ چھُ وجہ یہِ کہِ حظ چھِ مےٚ یہِ بیاض۔ بِلکُل۔ یہِ چھِ أمِس سُلبابٕنۍ، یوٚتام سُہ اوس، مےٚ چھِ واریاہ معجزات تبرکات أمۍ سۭتۍ۔ بِلکُل۔ اَتھ آسن أمۍ سٕنٛدۍ بَتہٕ پھٔلۍ تہِ کینٛہہ یَتھ منٛز، یَتھ سُہ کھٮ۪وان، بہٕ اوسُس تٔمِس پانَے پَران یِم کلام۔ بِلکُل۔ پانَے۔ ییٚلہِ سُہ درٛاو، پَتہٕ پٔرۍ نہٕ مےٚ، بِلکُل۔ توٚتام اوسُس بہٕ یِمَے، یِم اَتھ منٛز چھِ سَتَے عٲرِف۔ بِلکُل۔ چھِ یَتھ منٛز، مگر پَران ٲسۍ أسۍ زیادٕ پَہَم سَتنٕے ہُنٛد۔ أمِس اوسُس بہٕ زیادٕ پَہَم پَران، نعمہٕ صٲبُن کلام اوس أمِس زیادٕ۔ کُس کلام؟ بہٕ وَنَے ژےٚ، أمِس اوسُس بہٕ کلام اَکھ پَران۔ جنابِ نعمہٕ صٲبُن اوسُس بہٕ دَپان، دِلہِ نیوٗتھ کوٚرُتھ جان، مےٚ نا کینٛہہ تہِ خبر چھَم۔ بِلکُل۔ یا سا ہر چندٕ چھُ چون جان، مےٚ نا کینٛہہ تہِ خبر چھَم۔ بہٕ اوسُس أمِس یہِ پَران، أمۍ مےٚ یَتھ منٛز کینٛہہ مِصرٕ، یِم مےٚ أنٛدرٕ ٲسۍ سَنیمٕتۍ۔ تیٚلہِ کر مےٚ ٲسٕم بود، اوٚنتھَس بہٕ عشقہٕ کھۄت، وۄنۍ بہٕ درٛاس نا فرمان، مےٚ نا کینٛہہ تہِ خبر چھَم۔ سۭتۍ سۭتۍ کٔرۍ مَے کار، ژےٚ نِش چھِم اظہار۔ بہٕ نا زانہٕ یِش تہِ جان، مےٚ نا کینٛہہ تہِ خبر چھےٚ۔ اَتھ چھُ لیکھُت، وۄنۍ وَنَے بہٕ، نَتہٕ چھُ مےٚ کِتابہِ منٛز کھولُن، تیٚلہِ ہٮ۪کَن بہٕ سورُے۔ بِلکُل۔ وۄنۍ کَم وَنَے، دۄن دیٖدنٕے منٛز باغ، اَژ نیام أتھی زاگ۔ بِلکُل۔ اَکی دانہٕ پھٔلۍ میون باغ، مےٚ نا کینٛہہ تہِ خبر چھَم۔ بہٕ اوسُس أمِس واریاہ کلام پَران، مگر لاسٹَس اوسُس بہٕ یِہوٚے کلام پَران تہٕ پَتہٕ اوس کَران بنٛد۔ مےٚ ٲس نہٕ پَتہ آسان بہٕ کَتہِ چھُس، مےٚ اوس اوٚش آسان۔ وۄنۍ ٲخرَس پٮ۪ٹھ کینٛہہ سوالَن ہُنٛد اظہار، یَتھ منٛز زَن تُہُنٛد خیالات شٲمِل روزَن۔ چوٗنٛکہِ پروگرام چھُ پَتہٕ زیادٕ زیٹھان تہٕ یِم زَن یِم یار دوس چھِ۔ تیٚلہِ گژھِ، اگر ژٕ مےٚ وُمرِ کَرٮ۪کھ سوال، بہٕ دِمہٕ اَتھ یوٚتام بہٕ زِندٕ چھُس جواب، عرفان ہٕنٛدِس مسلَس منٛز۔ بے شک۔ کیٛازِ مےٚ گوٚو بچپن پٮ۪ٹھ اَتھ سۭتۍ وابستہٕ۔ بِلکُل۔ وۄنۍ یَژھو جناب ٲخرَس پٮ۪ٹھ تۄہہِ نِش زانُن کہِ یِمَن یارَن دوستَن تام سُہ پیغام واتنٲیِو، آز چھِ سٲنۍ نوجوان تِمَن خرافاتَن ہٕنٛدۍ شِکار سَپدٕمٕتۍ، اَکھ اِنسان چھُنہٕ انداز ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ گَرَس منٛز تہِ واریاہ پریشٲنی تہِ روزان، سُہ جوان مُختٔلِف خرافات، ڈرٛگسَن ہُنٛد شِکار سَپدُمُت، یا اَمہِ علاوٕ کَتھ کَرو، سٮ۪ٹھاہ غلط فٲیدٕ تہِ چھُ وۄتھان أکِس نوجوانَس، أکِس عام اِنسانَس یِمَن پیٖرَن ہٕنٛدِ ذٔریعہٕ۔ تِمَن خٲطرٕ کیٛاہ پیغام چھُو تُہۍ یَژھان دیُن یَتھ پروگرام کہِ حوالہٕ تِمَن تام واتُن؟ تمام نوجوانان، سٲنۍ، سٲنی بَچہِ چھِ، سٲنی بٲے چھِ۔ بِلکُل۔ تہٕ سانی باین ہٕنٛدۍ بَچہِ، اگر حظ أسۍ وٕچھو، أسۍ چھِ سٲری تمام آدم ذات چھِ بارنی، اگر أسۍ نظر دِمو۔ اَتھ چھِنہٕ تیٚلہِ مذہب تہِ تیوٗت عٲرِف چھِنہٕ اَتھ تہِ دِوان یا فقیٖر خۄداے ساتھ، کیٛازِ یہِ چھُ آدمہٕ سٕنٛزٕے ذات سٲرٕے۔ وۄنۍ چھِ سمجھنٕچ کَتھ، کیٛازِ وۄنۍ وٕچھ حظ شیخ العالم دَپان، کُل علمُک اگر گوٚو کلمُک معنی۔ اگر أسۍ کلمَے سمجھو، علم آو اَسہِ پانے سمجھ۔ بے شک۔ کیٛازِ یہِ ہیٚکہِ نہٕ عٲلِم تہِ سمجھِتھ کینٛہہ، بہٕ وَنَے یہِ کَتھ۔ یہِ چھُ شیخ العالم، وۄنۍ کوٚت تھوٚد عٲلِم وۄتھِ دۄن عالمَن منٛز کانٛہہ؟ دوٚپُن، یا عٲرِف، دوٚپُن، علمُک اگر گوٚو کلمُک معنی، اگر أسۍ کلمَے یی سمجھ، بے شک۔ تہِ کِہیٖنۍ۔ وۄنۍ چھُس بہٕ تمام نوجوانَن کران، یِمَن حظ چھِ گۄڈٕنٮ۪تھ مٲلِس ماجہِ ہٕنٛز غلطی۔ بے شک۔ کیٛازِ وٕچھ حظ، أکِس مٲلِس ماجہِ چھِ فی الحال شریعت، یُس شریعتٕے تھوڑا گۄڈٕ اپنایہِ، سُے پَکہِ پَتہٕ ہُکنَتھ۔ سُے پَکہِ پَتہٕ ہُکنَتھ۔ کیٛازِ مےٚ ووٚن یہِ گۄڈٕنٮ۪تھٕے، یِم چھِ دَپان نٮ۪ماز، مےٚ نٮ۪مازٕے چھِ سورُے۔ بے شک۔ مگر یہِ نٮ۪ماز گوٚژھ سُہ پَرُن، وٕچھ حظ، أسۍ چھِ پَران الحمدُ شریٖف۔ بے شک۔ تہٕ بَچَس، بَچَس چھُ الحمدُ شریٖف یاد، اَتھ چھِ پَران أسۍ پَتہٕ صراط الذین انعمت علیہم غیر المغضوب علیہم ولا الضالین آمین۔ اے رۄبا، مےٚ لاگ تِہِنٛزِ وَتہِ، یِمَن پٮ۪ٹھ انعام کٔرِتھ ژےٚ عطا۔ چھِنہٕ حظ، یہِ چھُنہ اَمیُک مثال عام عٲلمہٕ سُنٛدُے معنی چھُ یہِ، عٲلمہٕ سُنٛدُے معنی، عٲرفہٕ سُنٛد کیٛازِ ہسا چھِ بیٛاکھ کَتھ۔ گوٚو، یہِ نٮ۪ماز تہِ چھِ أسۍ وَنان، تُہۍ پٔکِو تِہِنٛزے وَتہِ پٮ۪ٹھ، یِمَن پٮ۪ٹھ انعام کٔرِتھ عطا۔ وٕچھ تِمَن، تیٚلہِ چھِ یِمَے ؤلی کٲمِل، تیٚلہِ چھِ یِمَے دوستِ خۄداے، تیٚلہِ چھِ یِمَے عٲرِف۔ باقیَن ہاو تہِ مےٚ یِمَن منٛز، مثال، نِتہٕ خواجہ محی الدین چشتی، ییٚمۍ سٕنٛدِ انعام چھِ یا نِتہٕ شیخ العالم، وۄنۍ کٕہٕنٛزِ وَتہِ پٮ۪ٹھ چھُ اَسہِ پَکُن؟ وۄنۍ کٮ۪ن دَپہِ نہٕ، وۄنۍ بیٛاکھ جماعت چھِ درٛامٕژ، ہے شیخ، ژٕ وَن مےٚ حدیٖث تیٚلیُک، ژٕ وَن مےٚ حدیٖث قرآن، شیخ العالم کیٛاہ ماننے بہٕ؟ جناب عالی، تیٚلہِ ہیٚچھنووُکھ ژٕ امیٖرِ کبیٖرَن، ژٕ اوسُے یونہِ لٲگِتھ۔ یہِ ہسا ییٚتہِ نٕے اوسُے کانٛہہ ڈاے خٲر یونہِ اَکی وقتہٕ آیہِ زالنہٕ۔ تیٚلہِ اوس حضرت امیر کبیر، تٔمۍ ہیٚچھنووُکھ، تٔمۍ دوٚپُے اوراد پَر۔ بیٚیہِ اوس اہلِ حدیثُک مسلکُک تَمہِ ساتہٕ۔ تٔمۍ ییٚلہِ پَتہٕ یِہُنٛد آیہِ، تٔمۍ لٲج اوراد پَرٕنۍ۔ وٕنکٮ۪ن چھِنہ اہلِ حدیث تٔمِس مُخالفت کران، سُہ اوس مسلکے اہلِ حدیث۔ کُس؟ حضرت امیر کبیر۔ دَپَکھ سُہ اوس حنفی یا یہِ۔ تٔمۍ تہِ ییٚلہِ بوٗز، دوٚپُن، نہ، یہِ، تیٚلہِ تٔمِس سَمکھیو ییٚتہِ حضرت بُلبُل شاہ، تٔمۍ دوٚپُس، ہے، ژٕ کیٛاہ چھُکھ ہیٚچھناوان؟ تٔمۍ ییٚلہِ وُچھ، تٔمِس حضرت بُلبُل شاہ اوس تَمہِ کھۄتہٕ زیادٕ زانان۔ ییٚتہِ یہِ ٲس پیٖرٕ وٲر ہمیشہِ۔ دوٚپنَس، یِتھ کٔنۍ چھِ دٔلیٖل۔ دوٚپنَس، ہے، ییٚتہِ چھُ گۄسہٕ وایُن، أمِس چھُ ڈابَر وایُن، ییٚتہِ چھُ ڈول وایُن۔ اَدٕ تَرِ یِمَن دیٖن فِکرِ، کیٛازِ ہُم گژھن أمِس اَتھ دِنۍ۔ پَتہٕ ییٚلہِ یِم ڈول ٲسۍ وایان، ہُم ٲسۍ یِوان نزدیٖک، پَتہٕ اوسُکھ وَنان صحیح کَتھ، دیٖن کیٛاہ چھُ۔ مِثال اَکھ چیٖز، ییٚتہِ چھُ یوٚتام نہٕ یِم کٲشِرۍ پٲٹھۍ یِمَن کٲملَن ہٕنٛز وَتہِ سیوٚد پَکن، یِمَن پٮ۪ٹھ اللہ تعالیٰ ہَن انعام کَرِ عطا، توٚتام چھُنہٕ یہِ دیٖن نہ ہیٚچھِ۔ اَتھ اوس گۄڈٕنِچ یِمو کٲملو ٲسۍ ووٚنمُت، پاسہِ، دَپان شیخ العالم شیخ نوٗر الدیٖن نورانی، نٮ۪صف شب تہٕ پاسہِ ٲخٕر ٹوٹھ چھُ۔ تَمہِ وقتہٕ ییٚمۍ یہِ موٚنٛگُم، تَس تی دیُتُم۔ ییٚتہِ حظ چھُ ییٚلہِ پاسہِ ٲخٕر واتہِ، اَکھ مول چھُ کَران کٲمہ، یہِ چھُ أمِس بَچَس تھاوان، ییٚلہِ نٮ۪مازِ ہُنٛد ٹایم واتہِ، پانہٕ چھُ وۄتھان، پانہٕ اگر وۄتھان وول آسہِ وۄتھِ، أمِس تھاوان لینٛف ہیوٚر پَہَم۔ شۄنٛگ حظ، شۄنٛگ حظ، أمِس واتن تک۔ یہِ حظ چھُ أمِس سٹارٹ چھُ أمِس بربٲدی اَتی پٮ۪ٹھٕے سٹارٹ کران، پانے پننِس بچس۔ کیٛازِ؟ اگر أمِس اَمہِ ساتہٕ تُلہِ ہا، أمِس چھُ آلریڈی وۄتھ تہِ لگان اصل۔ اگر أمِس اَمہِ ساتہٕ تُلہِ ہا، چاہے گرِ گژھِ یا نٮ۪مازِ مسجد منٛز گژھِ، یا اَمہِ ساتہٕ وَنہِ گوٚبریا ژٕ وۄتھ نٮ۪ماز پَر، یہِ چھُ اَسہِ حُکُم۔ اَتہِ پٮ۪ٹھ لگہِ ژور پَرِ یہِ پَتہٕ پانَے۔ مگر ییٚلہِ نہٕ أمۍ اَتے تُل گۄڈٕنِچی نٮ۪ماز پھُٹ أمِس ژور کَتہِ پَرِ؟ یہِ چھُ اکثر وَنان، ہے، مےٚ پٔرٕے نہٕ صُبحَس، وۄنۍ کَتہِ پَرٕ پیشن، وۄنۍ کَتہِ پَرٕ دِگر، وۄنۍ کَتہِ۔ پَتہٕ ییٚلہِ یہِ نٮ۪ماز پَرِ، تیٚلہِ تہِ بَنیو نہٕ یہِ مومِن وٕنہِ۔ ییٚلہِ یہِ تھوڑا پَتہٕ بالغ پَہَم گژھِ، أمِس سَمکھِ کانٛہہ نَتہٕ کانٛہہ، یِموٕے نٮ۪مازَن ہٕنٛز برکت أمِس پیٚیہِ بُتھِ تہِ نہٕ کانٛہہ، سُہ نی أمِس رہبر چھُنہٕ، رہبر ہاوِ أمِس الف ہِش وَتھ۔ پرٛٮ۪تھ کٲنٛسہِ مٲلِس ماجہِ پاسہِ صُبحٕچ نٮ۪ماز، پاسہِ ٲخرٕچ نٮ۪ماز، فرض نٮ۪ماز کٔرِہُن بَچہِ کھڑا۔ بہٕ خۄدا گژھِ کانٛہہ بَچہِ نہ کَرِ ڈرٛگسَس سۭتۍ، نہ کَرِ ژوٗرٕ تہٕ نہ کَرِ غلط۔ مگر ییٚلہِ أمِس یِمَن پاسہِ ٲخرَن بَچَس پرٛٮ۪تھ کانٛہہ کھڑا کَرِ، یِمَن جوان چھِ دَپان پاسہِ ٲخرَس، تُہۍ پٔرِو نٮ۪ماز، تۄہہِ یِیِو پانَے صحیح تہٕ غلط اَتھِ۔ تۄہہِ یِیِو وَتھ پانَے اَتھِ۔ اَتھ چھُ سِپَتھ۔ اَتھ چھُ اللہ تعالیٰ وعدٕ دوٚپُن، سارے برکت، ساری خٲر، تمام رٲچھ چھُس بہٕ أمِس کران، یُس پاسہِ، یُس فرض نٮ۪ماز ادا کرِ۔ بے شک۔ یُس آفتاب کھسنہٕ برونٛٹھ فرض نٮ۪ماز ادا کرِ۔ أمِس حض وعدٕ دِوان رب العالمین، دوٚپُن، أمۍ سٕنٛز رٲچھ چھُس بہٕ پانہٕ کران۔ گوٚو، یہِ لگی نہٕ شیطان، یہِ لگی نہٕ ڈرٛگسن کُن، ییٚلہِ وۄنۍ اَمی ساتہٕ ژھٕنِس مٲلۍ ماجہِ لینٛف پٮ۪ٹھٕ کھٲرنَس ہیوٚر پَہَم، میون بچہٕ کرِ 10 بجہِ تام نِندٕر۔ بِلکُل۔ ہُہ کرِ صُبحس غلط۔ بِلکُل۔ ہُہ کرِ صُبحس غلط۔ تَمہِ پتہٕ چھُ یہِ نٮ۪ماز پٔرِتھ چھُ پتہٕ یہِ صوٗفیزم۔ بِلکُل۔ ییٚلہِ یہِ پوٗرٕ نٮ۪مٲزۍ بنہِ، أنٛدروٗن صاف کرِ، پتہٕ گوٚو صوٗفیزمس منٛز، یتھ عرفانس منٛز ترٛاوٕنۍ زنٛگ۔ کیٛازِ؟ یہِ چھَس پتہٕ کتھ، یہِ چھَس نِوان توٚت۔ أمِس چھُنہٕ، بہٕ وَنہٕ حض، یُس صوٗفی تہٕ عٲرِف چھُ، أمِس چھِنہٕ علم، عٲبِد، یہِ چھُ ژھانڈان جنت تہٕ جہنم، أمِس چھَنہٕ یہِ پرواہٕے۔ بِلکُل۔ یِتھ کٔنۍ شیخ العالمن، یہِ ما وَنہِ پَنُن، ما وَنہِ کانٛہہ۔ بِلکُل۔ دوٚپُن، دوزخٕکۍ ہوسے، یہِ ہسا یہِ جنتٕکۍ ہوسے، دوزخٕکۍ بَیے، دَجی کران عبادت۔ دوٚپُن، کُس یی تَس کُن بے غرضے، کَس آسہِ دِلَس تِژھ وَتھ۔ دوٚپُن، ہے، یِم ہسا چھِ ژھانڈان جہنم کہِ ڈرٕ، بِلکُل۔ جنتٕکۍ محبتہٕ۔ دَپان، ہے، ییٚتہِ چھَم اَکھ خاندارِنۍ، ہُتہِ آسن 72 پیالہٕ ہے۔ بِلکُل۔ دوٚپُن، یِم چھِ اَمہِ چیٖزٕ عٲلِم، ییٚتہِ چھَم اَکھ نعمت، تَتہِ آسنَم لَچہِ بَجہِ نعمژٕ۔ دوٚپُن، یہِ تہِ نہ سا چھُنہٕ اللہ تعالیٰ ہَس پَسنٛد کینٛہہ۔ سُہ دَپان، یِم زٕ چیٖز ترٛٲیِتھ، جنت تہٕ جہنم ترٛٲیِتھ، یُس میون محبت کَرِ مےٚ کُن یی، تہٕ دوٚپُن، تٔمۍ سٕنٛز عبادت چھِ مےٚ پَسنٛد۔ گوٚو، اگر ژٕ وۄنۍ وٕنکیٚن وٕچھکھ عام عٲبِد یا عام عٲلِم تہِ، یہ کم جنت کے لیے کر رہا ہے، جہنم کے ڈر سے کر رہا ہے، اگر وۄنۍ صحیح عبادت تہِ آسہِ کران، مگر ییٚلہِ نظر دِوان، یِم چھِنہٕ تِتہِ کران۔ یِم چھِ گۄڈٕنیتھٕے لالٕچ کران، پوٚت مۄکلیو، نیہِ مۄکلے، یِہِنٛز عبادت چھِ، سۄ عبادت چھَنہٕ یِمن صحیح کینٛہہ۔ یِم ما چھِ پانہٕ زانان، أسۍ چھِ ہُہ یہِ ترٛٹھ۔ ییٚلہِ یِمن، مثال، پرٛیکٹِکل وٕچھوکھ کیٛاہ چھُ۔ مےٚ کریٛاو اَکہِ دۄہ أکۍ عٲلمن سوال، بٔڑۍ بارٕ عٲلمن۔ دوٚپُن، ہے، منظوٗر صٲب، گٮ۪وُن ٹیم وغیرہ، یہِ سُلبب چھُ درٛامُت، یہِ کَتھ بوٗزِ مہربٲنی کٔرِتھ۔ دوٚپُن، سُہ چھُ واریاہ تھوٚد عٲلِم، وٕنکیٚن چھُ بوٚڑ بارٕ مُبلِغ۔ دوٚپُن، ہے، منظوٗر صٲب، یہِ ہسا یہِ، ژٕ کر تہٕ کٲم اکھ چیٖز، یہِ کھوٚتُس تَہَنٛزِ گاڑِ زانہِ ہم، أتھی بَبنہِ نِشی کھوٚتُس گاڑِ، أمِس اوس ؤری کھنٛڈ گوٚمُت درٛامتِس۔ دوٚپُن، ہے، بَب درٛاے، یہِ اوس فنا پھیران، وۄنۍ کٔرۍ زِ رہبر۔ مےٚ دوٚپُس، ہے، افسوٗس، ژٕ نَے گوٚژھکھ یِتھ کَتھ کَرُن کینٛہہ۔ مےٚ دوٚپُس، اَسہِ چھُ حیٲتی سۭتۍ وعدٕ۔ بے شک۔ ییٚلہِ نہٕ سٲنۍ پیٖرَن حیٲتی آسہِ دِژمٕژ، تیٚلہِ کیٛاہ اوسُس بہٕ اَتہِ کران؟ بے شک۔ تہٕ مۄخصر کَتھ کَتھ بوز، أسۍ وٲتۍ لگ بگ نزدیٖک، أمۍ دوٚپُس، مےٚ دوٚپُس، کَتھ کَرو برابر۔ أمۍ ووٚن، مےٚ دوٚپُس، ہے، اگر ژٕ حدیث، ژےٚ چھُے یاد، ژےٚ چھِ سٲری، ژےٚ چھِ حدیث کِتاب سارے یاد، ژےٚ چھِ باقٕے آیات سوٗرت، یُکھ حٲفظ تہِ ما آسٮ۪کھ، ژےٚ چھُے واریاہ، مگر دوٚپُن، کیٛاہ، مےٚ ووٚن، نہ، شارٹَس منٛز کَرو، دوٚپمَس، پرٛیکٹِکَل وٕچھو۔ یہِ کران، بہٕ ژونُس أمۍ گرٕ۔ بہٕ ژونُس أمۍ، یہِ چھُ مےٚ وون 10 قٕسمَن ژۄچہِ سۭتۍ چاے ترٛاوان، بہٕ چھُس آسان۔ کیٛاہ چھُ ترٛاوان؟ اچھا۔ 10 قٕسمَن ژۄچہِ سۭتۍ چھُ مےٚ یہِ چاے ترٛاوان۔ دوٚپُن کہِ بہٕ چھُس آسان، دوٚپُن، ہے، پانَے چھُ لٲج أمۍ ژوٚٹ چاے ترٛاوان۔ دوٚپُن، ہے، مہمانَس اوسُس پَگاہ اوسُس خدمت عزت کوٚرمُت، ہے، بے شک۔ او، یِمَن دَپ، چاے دامو، چاے دامو، أسۍ حض چھِ کَتھ کَران۔ دوٚپ مےٚ، یہِ ہسا یہِ، دوٚپُن، مگر سا ہُنٛدرے تہِ، اَدٕ بیٚیہِ وٕشنیر۔ تہٕ دوٚپُن، یہِ ہسا یہِ، مےٚ دوٚپُس، اَہَن حض، شیخ حض۔ دوٚپُن، کیٛاہ؟ مےٚ دوٚپُس، اَکھ چیٖز۔ ناو وَنہٕ نہٕ بہٕ وۄنۍ کینٛہہ، تِکیٛازِ سُہ آسہِ بوزان، تٔمِس آسہِ پَتہ یہِ کیٛاہ چھُ وَنان۔ مےٚ دوٚپُس، ژےٚ حض ووٚنُتھ مےٚ وۄنۍ پیٖر کر بدل۔ مےٚ دوٚپُس، تَتہِ حض چھِ أڑۍ آسان، ییٚمِس مےٚ رہبر، تہٕ اَکھ جماعت آسہِ تَتہِ تیٖژ غریٖب تہِ آسان، تِم چھِ یہِ ہسا یہِ، تِمن لبڑٮ۪ن منٛز شۄنٛگِتھ تہِ آسان، تِم آسن نہٕ بُتھ تہِ چھلان۔ بِلکُل۔ مگر مےٚ باسیو، تھوٚد کھۄتہٕ تھوٚد عٲلِم چھُ مےٚ تِمن برابر تہِ باسان، یُس چھُ دِوان چھُ پَنٕنۍ کِنۍ تبلیٖغ دم۔ دوٚپُن، کیٛازِ، کِتھ کٔنۍ؟ مےٚ دوٚپُس، ژےٚ کٔژ قٕسٕم أنِتھ مےٚ ژوٚٹ؟ دوٚپُن، 12 قٕسٕم۔ مےٚ دوٚپُس، بہٕ اوسُس اَمہِ ساتہٕ نِوان 30,000 رۄپیہِ تنخواہ۔ مےٚ دوٚپُس، 30,000 رۄپیہِ چھُس بہٕ تنخواہ نِوان۔ بہٕ بنووُس أمۍ بَبَن ییٚتہِ زیُٹھ۔ مےٚ دوٚپُس، 10 ؤری گٔے مےٚ ییٚتہِ زیُٹھ۔ یِم المارِ آسہٕ لاگنَے۔ مکان اوس پورَس پٮ۪ٹھ، تھمبَن پٮ۪ٹھ اوس یَتھ پَش۔ مےٚ دوٚپُس، یِمَن 14 ؤرِیَن منٛز ہیٚچھ نہٕ مےٚ المٲرۍ لٲگتھٕے۔ بیٚیہِ چھُس نِوان 30,000۔ مےٚ دوٚپُس، مکان پور بنووُم، ترٛکھ زٔمیٖن کٕنُم تَمہِ ساتہٕ۔ بِلکُل۔ مےٚ دوٚپُس، اگر ژٕ میون گرٕ یِکھ، اگر سون، مےٚ وَنیٛاو تٔمِس سونُے اَژو۔ دوٗرٮ۪ر تہِ اوس نہٕ پانہٕ ؤنۍ کینٛہہ۔ مےٚ دوٚپُس، اگر ژٕ سون گرٕ اَژکھ، بہٕ ہٮ۪کَے ژےٚ زٕ قٕسٕم ژوٚٹ تھٲیِتھ برونٛٹھ کَنہِ۔ 10 قٕسٕم ہٮ۪کَے نہٕ تھٲیِتھ کینٛہہ۔ مےٚ دوٚپُس، ژٕ وَن مےٚ، ژٕ زانَتھ بہٕ گرِ تہِ، ییٚتہِ تہِ۔ ژٕ وَن مےٚ اَکھ چیٖز، ژےٚ کٔژ قٕسٕم ژوٚٹ تھٲوٕتھ مےٚ؟ گاڑِ ہن چھےٚ، بنگلہٕ ہن چھےٚ، آمدنی کۄس چھِ؟ مےٚ دوٚپُس، مےٚ چھِ 30,000، بیٚیہِ چھُم زٔمیٖن، زِراعت، نوٗن، تیٖل، چاے، لیٚدٕر، سورُے کینٛہہ گرِ نیران۔ کٕہٕنۍ چیٖز چھُنہٕ مےٚ بازرٕ پٮ۪وان، کھٮ۪ن چٮ۪نُک مٔلۍ پٮ۪وان اَنُن۔ مےٚ دوٚپُس، بیٚیہِ چھُس 30,000۔ دوٚپُن کہِ، مےٚ دوٚپُس، وۄنۍ چھا سُہ صحیح، تٔمۍ سُنٛد سُہ موٚت یُس لبڑِس منٛز شۄنٛگِتھ، کِنہٕ ژٕ چھُکھ صحیح؟ یہِ چھُ پرٛیکٹِکل۔ بِلکُل۔ مےٚ دوٚپُس، بہٕ ہٮ۪کَے ژےٚ زٕ أنِتھ کَتہِ؟ بہٕ کھوٚت، دوٚپُن، أسۍ حض گٔے صوفیَن ہٕنٛدۍ نوکر۔ نہ حض، تُہٕنٛز کَتھ کَتہِ چھِ أسۍ کٔرِتھ، أسۍ چھِ بدل نہ حض، تہٕ بِلکُل۔ پھِرُن وۄنۍ بدل۔ مےٚ ژٔٹ کَتھ حض۔ دیٖندارَس وَنان، اَکھ سُوٕ ژٕ پۄشاک زٕ، اَکھ سُوٕ ژٕ، بِلکُل۔ اَکھ سُوٕ ژٕ پۄشاک زٕ، بیٚیہِ تُل ژٕ اَمہِ منٛز رِزق، ہفتَس منٛز کھےٚ دۄیہِ لَٹہِ ژٕ ماز تہٕ ژامَن۔ بے شک۔ آیے کہاں سے؟ یِم وٕچھ، یِہُنٛد تہِ وٕچھ، یِم تہِ چھِ دَپان نفسٲنیت چھِ نۄقصان دِنَس، اَتھ زٔمیٖنَس بَنہِ نہٕ پھلُے، یہِ کوتاہ تہِ واز پَرِ، یہِ چھُ پانہٕ نفسَس پَتہٕ۔ بِلکُل۔ صوٗفۍ تہِ اگر یہِ نفسَس پَتہٕ اوس، یہِ کوتاہ تہِ دخل دی، یوٚتام نہٕ یہِ پنٛنِس نفسَس خَش کَرِ، یہِ تہِ چھُنہٕ صوٗفی۔ بے شک۔ شیخ العالمن دوٚپ، یَتھ چھِ نۄقصان دِنَس، اَتھ زٔمیٖنَس بَنہِ نہٕ پھلٕے۔ یہِ کیٛاہ وَنہِ مےٚ پَتہٕ، یہِ کیٛاہ واز پَرِ مےٚ، ییٚلہِ نہٕ أمِس پَنٕنۍ نفسٲنیت ختم آسہِ گٔمٕژ، سُہ کَس گژھِ آسان؟ بے شک۔ صوٗفۍ تہِ کیٛاہ صوٗفیت وَنہِ مےٚ، یوٚتام نہٕ أمِس پَنُن نفسٲنیت آسہِ، أمِس چھُ گۄڈٕ پنٛنِس نفسَس۔ منظوٗر صٲب چھُ، مےٚ چھےٚ گٲڑۍ تھٲومٕژ سوارِ، جناب عالی، بہٕ چھُس کوٹ پینٹ ٹاے لاگان تہٕ یہِ ہسا نیران چھُس، بہٕ کتہِ چھُس صوٗفی؟ ژٕ کِتھ کٔنۍ وَنکھ مےٚ صوٗفی؟ بوز حض، عٲرفہٕ سُنٛدُے وَنُن، رحیٖم صٲبُن وَنُن، دوٚپُن، پننِس پانَس مہ کر وضع۔ یہِ چھُ قرآن، عٲرفہٕ سُنٛد سیوٚدُے قرآن تہٕ حدیٖث آسان۔ دوٚپُن، پننِس پانَس مہ کر وضع۔ دوٚپُن، رٲضۍ چھُے نہٕ ژور یا رسوٗلِ خۄدا۔ دوٚپُن، راورِتھ یِم نفس کیٛاہ وٕے نفع۔ کیٛاہ حض اَندِ؟ ہتا صحیح دیٖنَس نِش اَندِ۔ گوٚو، یِم چھِ کینٛہہ، یِم صوٗفی، یِم اَتھ برونٛٹھ چھِ پٔکۍمٕتۍ۔ باقٕے چھِنہٕ مےٚ نظرِ گژھان کینٛہہ، وٕنکٮ۪س تہِ چھِ کینٛہہ، ییٚمہِ سۭتۍ زوٗن آفتاب کھسان چھُ سَبنہٕ۔ تِہِنٛدے سۭتۍ چھِ أسۍ تہِ دۄہ دۄہ کَڑان۔ تہٕ باقٕے دیٖن رب العالمین، بہٕ چھُس پرٛٮ۪تھ کٲنٛسہِ یِمَن نوجوانَن وَنان، سُلہِ ؤتھِو، نٮ۪ماز پٔرِو، پَتہٕ وٕچھِو پانَے یِیِوٕ تۄہہِ، یِمَن ہاوِ پَتہٕ پانَے وَتھ۔ کیٛازِ رب العالمین ہاوِ یِمَن وَتھ، وَتھ، ہُہ چھُ میون نفر، ییٚمِس پٮ۪ٹھ یہِ آسہِ۔ بے پیٖر اِنسان تلناو تایہِ، بے پیٖر اِنسان، با پیٖر اِنسان چھُ شہنشاہ، با پیٖر اِنسان گدا سپدِ نہٕ زانٛہہ۔ با پیٖر اِنسانَس، یا، رہبر چھُ رسوٗلِ خۄدا۔ بوٗزتھا؟ با پیٖر اِنسانَس رہبر چھُ رسوٗلِ خۄدا۔ تِکیٛازِ اَکھ چیٖز وٕچھ حض، یَتھ منٛز اوس مےٚ مِثال اَکھ اَمہِ قٕسمُک ووٚنمُت، وٕچھ حض، اِنسانَس ییٚلہِ پیٖر آسہِ، یہِ دِیَس نہٕ رہبرَس، صحیح رہبرَس نِش، یہِ دِیَس نہٕ غلط وَتہِ، سوالٕے چھُنہٕ، یہِ دِیَس غلط وَتہِ نہ گژھنہٕ نہ پَکنہٕ۔ کیٛازِ؟ کیٛازِ پیٖر، تیٚلہِ وَنہِ ہے نہٕ شوکت لالَن، دوٚپُن، پیٖر چھُ مول، پیٖر چھُ موج، پیٖر چھُ دۄن أچھَن ہُنٛد گاش۔ پیٖرَن مٔرِس میٛٲنِس وُسعت لٲج۔ یہِ چھُ پُنٮ۪ن شریٖک تہٕ پاپَن ناش۔ کیٛازِ؟ یِتھ کٔنۍ اگر دیٖنَس منٛز وٕچھو، مٲلِس ماجہِ کوتاہ درجہٕ دِوان، ہُم کیٛازِ دِتۍ پیٖرسٕے زیادٕ شیخ العالمَن؟ تہٕ جناب عالی، وٕچھ حض، مےٚ چھُ یَتھ مِصرٕ اَکھ لیوٗکھمُت۔ زون مےٚ سیٖرِ اسرار، زون ییٚمۍ سیٖرِ اسرار، بے شک تٔسۍ لگہِ تار۔ پیٖر چھُم نبی مۄختار، کُن زٲنِتھ وَنے ہو۔ أمِس چھُ یہِ کُنیر گژھان پَتہٕ ژَرٕ۔ ییٚلہِ أمِس پیٖر سٕنٛدِس دامنَس تھپھ لَگہِ، رہبر پیٚیہِ صحیح، یہِ چھُ أمِس آسان کُنیر گوٚو کیٛاہ؟ کیٛازِ اَمِچ رہبری چھُ پانہٕ پَتہٕ رسول رحمت صلی اللہ علیہ وسلم کران۔ کیٛازِ؟ دَپان رحیٖم صٲب، دَپان رحیٖم صٲب، پیٖرَس برتل سر بہٕ ترٛاوَس، مگر دوٚپُن، پیٖر چھُم پیٖرِ پیران۔ دوٚپُن، ییٚلہِ بہٕ کٲنٛسہِ رہبرَس نِش گوٚوُس، کیٛاہ ندامت ہٮ۪تھ گوٚوُس أمِس رہبرَس نِش، ییٚلہِ أمۍ مےٚ اَصٕل وَتھ ہٲو، دوٚپُن، پیٖر چھُم پیٖرِ پیران۔ پیٖرِ پیران، اکثر چھِ یِم وَنان عام لُکھ دستگیٖرَس، نہ، پیٖرِ پیران گوٚو یُس دستگیٖرَس تہِ پیٖر آسہِ۔ ژٕ وَن تٔمِس تہِ کُس اوس پیٖر، رہبر۔ پیٖرِ پیران گوٚو یُس کُل پیٖرَن پیٖر آسہِ، دستگیٖر تہِ اوس پیٖرٕے۔ تٔمِس تہِ یُس پیٖر اوس، سُہ گوٚو رسوٗلِ رحمت صلی اللہ علیہ وسلم۔ دوٚپُن، مےٚ تہِ ہسا چھُ پَتہٕ رہبری کران رسوٗلِ رحمت۔ عاشقَس چھُ، عٲرفَس چھُ آسان پَتہٕ، کیٛازِ أمِس چھِ مِنَتھ آسان ہُمۍ سٕنٛز، ییٚمہِ اُکنَتھ، أمِس، یہِ چھُس نہٕ خۄدا، ییٚمہِ اُکنَتھ، مگر أمۍ سٕنٛز چھَس مِنَتھ آسان، ییٚمہِ، کیٛازِ أمۍ دوٚپ نا، مٲلِس ماجہِ ہِنٛدِ کھۄتہٕ چھُ أمِس تھَدٕ۔ کیٛازِ؟ وٕچھ کیٛازِ ووٚن أمۍ یہِ؟ دوٚپُن، ہے، پیٖر چھُ مول، پیٖر چھُ موج، پیٖر چھُم دۄن أچھَن ہُنٛد گاش، پیٖرَن مٔرِس میٛٲنِس وُسعت لٲج، یہِ چھُ پُنٮ۪ن شریٖک تہٕ پاپَن ناش۔ گوٚو دوٚپُن، یہِ چھُنہٕ مےٚ گۄناہَن کُن دِوان گژھنَے۔ تہٕ نیٖکٮ۪ن چھُم پَکان سۭتۍ سۭتۍ، گۄناہَن ہٕنٛز وَتھ چھُ مےٚ یہِ ژَٹان۔ مول موج کَتہِ چھُ ژَٹان گۄناہَن ہٕنٛز وَتھ؟ اگر مٲلِس ماجہِ خدمت کَرو نہٕ، ییٚلہِ مول موج بُزرَس پیٚیہِ، یہِ چھُ آنٛگنَس منٛز نیرِ دِنۍ، اَسہِ چھُ مُرِد آدم سوٚمبراوان، دَپان چھِ، یہِ چھُیی نہٕ میون۔ یہِ چھُس اِنکارٕے کَران۔ دَپ سا، پیٖر کَتٮ۪ن چھُ، اَصٕل رہبر آسہِ، سُہ کَتٮ۪ن چھُ أمِس اِنکار کَران؟ سُہ کَتٮ۪ن چھُ أمِس لالٕچ کَران؟ ژٕ اَن مےٚ زیٖنِتھ، تیٚلہِ وَنَے، تیٚلہِ چھے پیٖر۔ یہِ چھُ أمِس، یہِ چھُ اَہَنٛدِ خٲطرٕ پان ترٛاوان ہۄتھ، أمِس طٲلبہٕ سٕنٛدِ خٲطرٕ۔ اس لیے بہٕ وَنہٕ یی، رہبر وٕچھُن صحیح، سُلہِ ؤتھِو، فی الحال نٮ۪مازَس پانٛژھ وقت پٔرِو۔ شریعت پَتہٕ گوٚو طریٖقت۔ یُس یِہوٚے پَرِ، سُے واتہِ ہوٚتہِ تہِ برونٛٹھ، سُے لَبہِ رہبرَس تہِ۔ کیٛازِ أمِس چھُ سُلہِ گۄڈٕ وۄتھُن۔ تَوَے ووٚن شیخ العالمن، نٮ۪صٕف شب تہٕ پاسہِ ٲخرن ٹوٹھ۔ نٮ۪صٕف شب گوٚو عاشقن عٲرفن ہٕنٛدِ خٲطرٕ، تِم گٔے۔ وۄنۍ چھِ عام اِنسان سٕنٛدِ خٲطرٕ پاسہِ ٲخرن ؤتھۍتن۔ فرض نٮ۪ماز کٔرۍتن ادا، رۄبس مٔنٛگتن، تِکیٛازِ یہِ رۄبس منٛز کوٗشِش کرنہٕ سۭتۍ چھُ کینٛہہ تہِ بنان، تقدیٖر تہِ چھُ بدلان۔ دُعاو سۭتۍ تہٕ کٲمِل سٕنٛدِ نظرِ سۭتۍ چھُ تقدیٖر تہِ بدلان۔ وۄنۍ کانٛہہ بدلان چھُنہٕ، دُعاو سۭتۍ چھُ بدلان۔ اگر کٲنٛسہِ موت آسہِ، زندگی تہِ بڑٮ۪س۔ اگر تٔمِس دِلہٕ پھٕٹِتھ دُعا تُلہِ، تِکیٛازِ مظلوٗم سُنٛد دُعا چھُنہٕ خۄداے رُکاوان کینٛہہ، یہِ چھُ سیوٚدُے گژھان عرشَس پٮ۪ٹھ۔ تہٕ اگر یہِ ہسا یہِ سُلہِ ؤتھِتھ دِلہٕ پھٕٹِتھ یہِ دُعا کَرِ، أمۍ سُنٛد تقدیٖر بدلہِ، یہِ لَگہِ اَصٕل وَتہِ۔ تہٕ بیٚیہِ ہیٚکٮ۪س کٲمِل نظرِ سۭتۍ بدلٲیِتھ۔ یِم زٕ طاقت چھِ دُنیاہَس منٛز، یِمو سۭتۍ یہِ اَصلٕچ وَتہِ لَگہِ۔ محترم، یِم ٲسۍ اَسہِ منظوٗر احمد ڈار صٲب، یِم زَن ضلع اننت ناگَس سۭتۍ وابستہٕ تھاوان چھِ، یِمو زَن کینٛہہ کلام تہِ چھِ درٕج بند کٔرمٕتۍ، اَمہِ علاوٕ یِہُنٛد وۄتھُن بِہُن ولی کاملینَن ہٕنٛدِس سانٮ۪ن صوٗفی بُزرگن ہٕنٛدٮ۪ن دربارن منٛز روٗدمُت چھُ، یِمن سلسلن سۭتۍ تعلقات روٗدمٕتۍ چھِ۔ یِمو کوٚر کینٛہہ وَنُن بیان۔ مےٚ چھِ وۄمید، یِہُنٛد وَنُن آسہِ تۄہہِ سٮ۪ٹھاہ پسنٛد آمُت۔ تھوٚومُت۔ تہٕ ییٚمہِ علاوٕ یۄس تہِ کتھ باتھ گٔے یتھ پروگرامس سۭتۍ، اتھ آسہِ تۄہہِ پننہِ معیار حساب امیُک معنی ژورمُت۔ تہٕ کومنٹ سیکشنس منٛز کٔرۍزیو پنٕنۍ راے ضروٗر درٕج، تہٕ بیٚیہِ واتنٲیِو پنٕنۍ یارن دوستن تام، یِم تہِ یتھ پروگرامس منٛز کتھٕ گٔے، تِم واتن زیادٕ سے زیادٕ لُکن تام، تاکہِ تِم تہِ بوزن یہِ نصیحت تہٕ تِمن تام تہِ واتہِ یہِ پیغام۔ أتھۍ سۭتۍ سۭتۍ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ ٲخرس منٛز کرو یہِ شعر تۄہہِ برونٛٹھ کنہِ پیش، یِتھ کٔنۍ زن یِمو تہِ فرمایہِ، یہِ چھُ یِہُنٛد من پسند کلام، یِمو تہِ فرموو یہِ کلامِ۔ تیٚلہِ کر مےٚ ٲسٕم بۄد اوٚنتھس بہٕ از عشقہِ خۄد، بہٕ ما زانہٕ یشتہٕ جان مےٚ ما کینٛہہ تہِ خبر چھم، دِل نیوٗتھ کوٚرُتھ جان مےٚ ما کینٛہہ تہِ خبر چھم، ہر چندٕ یاش چون جان مےٚ ما کینٛہہ تہِ خبر چھم۔ دۄن دیٖدنٕے منٛز باغ از نیامٲتھۍ ہیوٗ زاگ، اکے دانہٕ پھوٚل میون باغ مےٚ ما کینٛہہ تہِ خبر چھم۔ تہٕ ناظرین محترم، أتھۍ سۭتۍ سۭتۍ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ مزید تہِ کرو أسۍ واریاہن بُزرگن سۭتۍ کتھ۔ تیوٗت کال روٗزِو سٲنۍ چینل واچ کران، روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت بخیر عافیت۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مینس اجازت۔ روٗزِو وٕچھان وایس آف صوٗفیٖزم۔ دِیِو اجازت۔ السلام علیکم۔